السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. وقال عز وجل: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: وأتزوج النساء، فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والتسليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، تعریفات و تحمیدات، وحدہ لا شریک رب کائنات اس کُن سزاوار، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از یتھ عظیم جامعہس اندر، یتھ نکاحٕچ مجلس منٛز بعد از نماز مغرب یکوٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، رب کٔرِن سون سمُن تہِ یتھ جایہِ از پننہِ دربارٕ قبول۔ بے شمار درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، تۄہہِ سارنٕے چھُ معلوم، یہِ مجلس یۄس چھِ، یہِ چھِ مجلس نکاح۔ یتھ مجلس اندر کرو ذکر اکھ نکاحُک، نکاح گوٚو کیٛاہ، نکاحٕچ اہمیت تہٕ فضیلت یُس تُہۍ اکثر بوزان چھِو، بعض کینٛہہ احکام و مسٲیل یِم یتھ نکاحس سۭتۍ تعلق چھِ تھاوان۔ ازدوٲجی زندگی کِتھ پٲٹھۍ گژھِ کامیاب، تتھ پٮ۪ٹھ کرو ہنا گفتگو۔ بیٚیہِ کیٛاہ چھُ أمِس سٲنِس عزیٖزس پننہِ گرٕ واجنہِ ہٕنٛدۍ حق اور سانہِ ہمشیرس کیٛاہ چھُ پننِس گرٕ وٲلۍ سٕنٛدۍ حق۔ امہِ پتن کرو یہِ مجلس اختتام انشاءاللہ۔ گۄڈٕنیُکُے چیٖز چھُ تۄہہِ تھاوُن یاد کہِ نکاحٕچ مجلس یۄس چھِ، امیُک گژھِ اعلان گژھُن۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "اعلنوا هذا النکاح"، نکاحُک ہسا ٲسۍزیو اعلان کران۔ مسجد منٛز نکاح قٲیِم کرنُے چھُ نکاحُک اعلان۔ گرس منٛز تہِ چھُ نکاح پرُن جٲیز، البتہ مسجد منٛز نکاح پرنس چھِ أسۍ امہِ موٗجوٗب دپان بہتر چھُ۔ یتھ مجمس منٛز چھِ سٲری یِوان، یِم چھِ بوزان نکاحس متعلق کینٛہہ پیغام۔ اگر یِہے مجلس أسۍ پننہِ گرِ کرہو منعقد، ممکن چھِ یِمو افرادو منٛز آسان نہٕ تتہِ ییٖتیٛاہ افراد۔ نکاحُک پیغام چھُ پرٛٮ۪تھ أکِس شخصس بوزُن۔ ییٚمۍ نکاح کوٚرمُت آسہِ، تٔمِس تہِ چھُ بوزُن۔ ییٚمِس نکاح وٕنکیٚنس آسہِ، تٔمِس چھُ ضروٗری بوزُن۔ اور ییٚمِس یِنہٕ وٲلِس فیوٗچرس منٛز نکاح آسہِ، سُہ تہِ تھایہِ بوٗزِتھ، میون رشتہٕ کِتھ پٲٹھۍ گژھِ کامیاب۔ توے گژھِ نکاحُک پرچار گژھُن۔ مسجد چھنہٕ کٲنٛسہِ ذاتہٕ سٕنٛز ملکیت کینٛہہ۔ مسجد چھِ ملکیت مکمل ذات ذوالجلال حضرت اللہ جل شانہ۔ رب کائناتن فرمو، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"۔ مسجد چھِ اللہ تعالیٰ سُنٛد گرٕ۔ مسجد چھُ رب ذوالجلال سُنٛد گرٕ۔ یتھ گرس اندر ٲسۍزیو نہٕ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ناد دِوان کینٛہہ۔ اوے چھُ ضروٗرت میانیو عزیٖزو کہِ أسۍ چھِ یتھ نکاح مجلس اندر آمٕتۍ، أسۍ سمجھو از نکاح۔ مےٚ چھُ ییٚمہِ کتھِ ہُنٛد اعتراف کہِ تۄہہِ منٛز آسن واریاہ تِم یِمو وُنِس تام خطبہ نکاح بوٗزمٕتۍ آسن، یِم نکاح مجلس منٛز ژامٕتۍ آسن، یِم بحیثیت وکیٖل آسن روٗزمٕتۍ، یِم بحیثیت گواہ تہِ آسن روٗدمٕتۍ، بحیثیت حاضرین مجلس تہِ آسن روٗدمٕتۍ۔ خطبہ نکاح پرُن، یہِ چھُ مستحب، یہِ چھُ ثواب۔ اگر نہٕ پرو، یہِ چھُنہٕ ضروٗری کینٛہہ، یہِ چھُنہٕ واجباتن منٛز کینٛہہ۔ یتھ رشتس منٛز چھُ ساروی کھۄتہٕ اہم، سُہ چھُ ایجاب تہٕ قبول۔ دۄن فریقن گژھِ گژھُن پانہٕ ؤنۍ ایجاب و قبول، رشتہٕ چھُ گژھان۔ یہِ وعظ، یہِ چھُ نصیحت، یہِ چھُ پیغام یِمن دۄن بٲژن خصوٗصاً، عموٗماً اسہِ سارنٕے خٲطرٕ۔ یِمن دۄن بٲژن کِتھ پٲٹھۍ چھِ پنٕنۍ زندگی گُزارٕنۍ، کِتھ پٲٹھۍ گژھِ سون عزیٖز کامیاب، کِتھ پٲٹھۍ گژھِ سٲنۍ ہمشیر کامیاب۔ یہِ نصیحت اوس بوزناوان صحابہ کرامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1۔ نمبر 2، یتھ نکاح مجلس اندر چھُ یاد تھاوُن، یۄس یہِ مجلس چھِ، یہِ چھِ ذِکرِ ہٕنٛز مجلس، یہِ چھِ بہتریٖن مجلس، یہِ چھِ برکتٕچ مجلس۔ یتھ جماعتس کٔرِن برکت رب کائنات۔ اگر کٲنٛسہِ ذہنس منٛز یہِ تصور چھُ کہِ یہِ مجلس چھُ وٕنکیٚنس مےٚ فارملٹی، یہِ چھُ فضوٗل، یہِ چھُ ٹینشن، یہِ چھُ پریشٲنی، یہِ گژھٕ ہا بہٕ مۄکلاوُن 10-20 منٹن منٛز جلدی تہٕ بہٕ سپداوٕ ہا کٲم۔ اور اسہِ کٲشرٮ۪ن خصوٗصاً، اسہِ چھُنہٕ زبٲنۍ پٮ۪ٹھ کنٹرول۔ ییٚلہِ کہِ زن رۄب سُنٛد ارشاد چھُ، "وما يلفظ من قول إلا لديه رقيب عتيد"۔ یہِ تہِ سانہِ زٮ۪وَن منٛز نیران چھُ، اللہ تعالیٰ ہن چھِ امہِ خٲطرٕ تھٲومٕتۍ رقیب، اللہ تعالیٰ ہن چھِ امہِ خٲطرٕ تھٲومٕتۍ نگہبان، تِم چھِ سُہ سورُے کتابت کران۔ کوٗتاہ چھُ پننہِ زبٲنۍ پٮ۪ٹھ کنٹرول کرُن؟ اگر کانٛہہ فرد اسہِ منٛز ییٚمۍ خطبہ نکاح گۄڈَے پوٚرمُت آسہِ، تُہۍ وٕچھِو، آز چھِ یہِ مجلس، یِمن آسہِ رۄخصتی 2 رٮ۪تۍ بعد، یِمن آسہِ رۄخصتی 3 رٮ۪تۍ بعد، یِمن ہیٚکہِ رۄخصتی بیٚیہِ ؤری ٲسِتھ۔ معاملہٕ چھُ یہِ، اگر رۄخصتی وِزِ أمِس گوٚبرٕ مٲلِس وَنہِ کیٛاہ، أمِس کورِ مٲلِس وَنہِ کانٛہہ، کیٛاہ حظ، تۄہہِ چھا یہِ سٲرٕے کٲم کمپلیٖٹ کٔرمٕژ؟ اَسہِ ما چھُ کانٛہہ چیٖز پَرٕ روٗدمُت؟ یہِ گوٚبرٕ مول تہٕ کورِ مول چھُ ہمیشہِ دِوان جواب، نہ حظ، اَسہِ چھُنہٕ کِہیٖنۍ تہِ پَرٕ، سورُے چھُ اَسہِ کمپلیٖٹ، کارڈ تِم تہِ اَسہِ ترٛٲومٕتۍ، وازَن تہِ چھُنہٕ کِہیٖنۍ تہِ پَرٕ۔ أمِس چھُ یہِ پَنُن دوس، یہِ پَنُن رِشتہٕ دار دَپان، ہَتہٕ حظ، حٲج صٲب، مےٚ وَن ضِمنی، تۄہہِ چھُوا نِکاح پٔرمٕتۍ؟ أمۍ سُنٛد جواب گژھِ آسُن، الحمدللہ، اَسہِ چھُ نِکاح تھٲومٕتۍ پٔرِتھ۔ یہِ چھُ اَمیُک بہتریٖن جواب۔ مگر اکثرن ہٕنٛدٮ۪ن زٮ۪وَن منٛز چھُ نیران، اچھا، تُہۍ چھِو نِکاحس مُتعلق پرٛژھان، سُہ ٹینشن مۄکلو أسۍ 6 رٮ۪تھ برونٛٹھٕے، سُہ پریشٲنی سپدٲو أسۍ گۄڈَے۔ اصل چھُ تمام رِشتٕچ بُنیاد یِہوٚے نِکاح۔ اگر دۄن رِشتن ہٕنٛز کامیٲبی چھِ، سُہ چھُ یہِ مجلس۔ وٕنکیٚنس بنن یِم اصل زٕ بٲژ۔ واز پرنہٕ سۭتۍ ووٚن مےٚ اوتانۍ، واز پرنہٕ سۭتۍ چھُنہٕ رِشتہٕ گژھان۔ وُنہِ چھُنہٕ یہِ لڑکہٕ أمِس لڑکی پٮ۪ٹھ حلال، یہِ لڑکی أمِس لڑکس پٮ۪ٹھ حلال۔ ییٚلہِ أسۍ ایجاب و قبول کرو، امہِ پتن گژھن یِم حلال۔ مگر ہمیشہِ ووٚن اَسہِ یتھ مجلس کہِ یہِ چھُ ٹینشن، یہِ چھُ پریشٲنی۔ نمبر 3، مجلس منٛز گژھن روزٕنۍ سٲری۔ اکثرن اوس خیال، تِم ٲسۍ یِم مجلس کران کُٹھٮ۪ن منٛزٕے منعقد، تِم ٲسۍ کمرن منٛزٕے نکاح پران، پتہٕ ٲسۍ نہٕ کمرن منٛز تور دِوان اژنہٕ کٲنٛسہِ۔ اگر بہٕ غلط آسہٕ، تیٚلہِ مٲنۍزیو نہٕ تُہۍ کینٛہہ، اگر بہٕ صحیح آسہٕ، تیٚلہِ مٲنۍزیو۔ مےٚ چھُ بوٗزمُت، واللہ اعلم، یہِ چھُ بوزنس تام محدوٗد۔ برونٛٹھ کالہِ یِم تہِ نکاح کُٹھٮ۪ن منٛز گٔے، تور ٲسۍ نہٕ شیٚیو نفرو ورٲے کٲنٛسہِ دِوان اژنَے۔ لڑکہٕ سٕنٛدِ طرفہٕ ٲسۍ ترٛےٚ نفر آسان، کورِ ہٕنٛدِ طرفہٕ ٲسۍ ترٛےٚ نفر آسان۔ بیٚیہِ اوس منٛزٕ باگ اژان کُس؟ کُس حظ؟ منٛزٕ باگ اوس اژان مولوی صٲب، نہ، مٔنٛزِم یور تہِ نٮ۪برٕے۔ منٛزٕ باگ اوس اژان مولوی صٲب۔ مولوی صٲب یُس چھُ، یہِ چھُ فی کُنہِ جایہِ واتان۔ توے چھُس بہٕ وَنان کہِ یَتھ دورَس منٛز چھُ مولوی صٲب زیادٕ، مُقتدی چھِ کَمٕے۔ اَتھ معاملَس اندر یِم ٲسۍ شےٚ نفر تور اَژان۔ اَمہِ پَتہٕ ٲسۍ یِم دروازَس أنٛدرٕ کِنۍ کران کُنڈی، یِم ٲسۍ چِٹھکی کران بنٛد۔ نیٚبرٕ کَنہِ چھُ دروازَس دِوان ٹھُک ٹھُک اَکھ، ہے، مےٚ تہِ دیٖتو اَژنہٕ، بہٕ تہِ ہا بوزٕ ہا کیٛاہ چھُ فرماوان نِکاحَس مُتعلق رۄبِ کائنات، بہٕ تہِ بوزٕ ہا نِکاحَس مُتعلق کیٛاہ کوٚر ارشاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھُ نیٚبرٕ کَنہِ نگہبان دَپان، مراقب چھُس نیٚبرٕ کَنہِ تھٲوِتھ، ہے نسا بایا، اور چھُے نہٕ اجازت کینٛہہ، ہٮ۪س تہٕ ہوش، اَتہِ چھُے نکاح پَران۔ ییٚلہِ یِمن دَپان اوس، یے نکاح پَرُن دیٖن، یے چھُ اسلام، مےٚ کیٛازِ دِیِو نہٕ تُہۍ اندر اَژنہٕ؟ دَپان اوس، اور چھُنہٕ اجازت کینٛہہ۔ أسۍ آیہِ برونٛہہ پٮ۪ٹھَے صحیح دیٖن نِش رُکاونہٕ۔ أسۍ چھِنہٕ زانٛہہ گٔمٕتۍ دیٖنَس نزدیٖک کرنٕچ کوٗشِش کرنہٕ آمٕتۍ۔ ہمیشہِ رُکٲیِکھ أسۍ دیٖنِ اسلام نِش۔ ییٚلہِ یہِ یِہوٚے لٔڑکہٕ أمِس اوس دَپان، "اَہَن، تیٚلہِ کیٛاہ حظ کَرٕ بہٕ تام؟" أمِس اوس جواب یِوان دِنہٕ، "گژھ وَس تام بۄن، بۄنہٕ کَنہِ چھِ گٮ۪وُن چلان، گژھ گٮ۪وُن بوز تاو۔ بۄنہٕ کَنہِ چھِ مرد و زَنہِ ہُنٛد اختلاط، گژھ تٔتھۍ منٛز روز تاو۔" اور پَتہٕ چھُ سوال، کاکُد یُس چھُ، یُس یہِ نکاح کاکُد چھُ، پرٛٮ۪تھ اکھ نکاح کاکُد چھُ ٹھیٖک۔ البتہ وۄنۍ چھِ تفصیٖل آسان اَڑٮ۪ن نکاحن کاکدن منٛز۔ بہتر تہٕ افضل چھُ، یتھ نکاح کاکدس منٛز وُچھ مےٚ اکھ چیٖز، یتھ چھِ خانہٕ واریاہ، یتھ چھِ خانہٕ واریاہ۔ مہرُک خانہٕ چھُ الگ، مقرر کوٗتاہ چھُ، وصوٗل کوٗتاہ گوٚو، بقایات کوٗتاہ چھُ، گفٹ کیٛاہ چھُ، پلو کیٛاہ چھُ، تھان کیٛاہ چھُ، زیورات کیٛاہ چھُ، باقٕے یِم تہِ چیٖز آسن، پلو پوشاک، سُہ تہِ الگٕے۔ تیٖتیٛاہ خانہٕ چھِ اَتھ نکاح کاکدس منٛز آسان، ییٖتِس کالس پتہٕ نکاح تہِ چھُ الگٕے گژھان، یہِ تہِ چھُ خاننٕے منٛز گژھان۔ شریعتن کریاو ذکر، "وآتوا النساء صدقاتہن نحلة"۔ ییٚلہِ تہِ ژٕ کورٮ۪ن سۭتۍ نکاح کرکھ، ژٕ ٲسۍ زِ مہر دِوان۔ مہر چھُ لیکھُن بصورتِ جنس، بصورتِ زیورات تہٕ بصورتِ نقد۔ توے ووٚن مےٚ، نکاح کاکُد گژھِ آسُن صحیح۔ یتھ نکاح کاکدس منٛز چھِ حاضرینِ مجلسن دستخط کرُن۔ تُہۍ چھِو یتھ مجمس منٛز ییٖتیٛاہ۔ مےٚ ییٚمِس خۄش گژھِ دستخط کرنہٕ خٲطرٕ آلو کرُن، بہٕ کرٕ تٔمِس آلو، سُہ کرِ یتھ کاکدس دستخط۔ مگر آز شیر باغ چہِ مسجد منٛز کرو رقم آز۔ یُس کاکدس دستخط کرِ، سُہ دِیہِ میٲنِس أکِس أکِس سوالس جواب۔ اور مےٚ چھِ پوٗچھ تاچھ کرٕنۍ ضروٗری۔ اکھ چھُ یہِ میون عزیز، ییٚمِس یہِ نکاح چھُ۔ بیٚیہِ چھِ أمِس زٕ گواہ۔ اور یۄس میٲنۍ ہمشیر چھِ، أمِس تہِ چھُ ولی، بیٚیہِ چھِ أمِس زٕ گواہ۔ یِمن شٮ۪نوٕنی نفرن چھِ تفصیٖل۔ یِمن شٮ۪نوٕنی نفرن گژھِ آسُن پن پنٕنۍ ذمہٕ دٲری پاے۔ نتہٕ چھِو تُہۍ کُنہِ ساتن أڑۍ ؤکیٖل وٕچھان، تِمن ؤکیٖلن چھِنہٕ پَیی آسان اَسہِ کۄس کٲم چھِ۔ ژٕ کیٛاہ حظ؟ دَپان، بہٕ حظ چھُس ؤکیٖل۔ اہن حظ، کٲم کیٛاہ چھے؟ دَپان، مےٚ نے ووٚنُکھ نہٕ کِہیٖنۍ، مےٚ دوٚپُکھ ژٕ چھُکھ ؤکیٖل۔ باقٕے کرُن کیٛاہ چھُے مجلس منٛز، تہِ چھِنہٕ تٔمِس پَیی آسان۔ یتھ نکاح کاکدس منٛز چھُ حاضرینِ مجلسن دستخط کرُن۔ ییٚلہِ کُٹھِس منٛز شےٚ نفر ٲسۍ آسان، اتہِ اوس سُہ حاضرینِ مجلسن منٛز کانٛہہ آسان؟ اوس آسان حظ کانٛہہ؟ کٕہٕنۍ نہٕ۔ وۄنۍ چھُ یتھ کاکدس دستخط کرُن، ییٚلہِ نہٕ چھُ یی کانٛہہ، دستخط کُس کرِ؟ یِم ٲسۍ دارِ کِنۍ کران آلو، ہے تلہٕ حظ نفر جورا کھٔسۍتو ہیوٚر، یتھ کاکدس کٔرۍتو دستخط۔ بۄنہٕ پٮ۪ٹھ اوس نفر کھسان ہیوٚر کاکدس دستخط کرنہِ۔ دستخط اوس کرُن، بہٕ اوسُس مجلس منٛز، ہاں، بہٕ اوسُس مجلس منٛز حٲضِر۔ سُہ اوسا حٲضِر کِنہٕ غٲیِب؟ سُہ اوس غٲیِب۔ اگر کٲنٛسہِ بٔنِم شخصن یتھ کاکدس دستخط کوٚر، یتھ کاکدس سۭتۍ گٔیا امانت کِنہٕ یتھ گٔے خیانت؟ خیانت۔ توے چھُس بہٕ ونان بار بار، نکاح مجلس کٔرۍتو منعقد تُہۍ مساجدن منٛز۔ یتھ مسجدِ منٛز اگر نہٕ کٕہٕنۍ آسہِ، نماز گُزار آسُن توتہِ۔ اگر نہٕ تُہۍ گرس منٛز اژنہٕ دِیِو کٲنٛسہِ، یتھ مجمس منٛز آسن بانِمٲزۍ، مصلین آسن توتہِ، اور تِم کرن یتھ کاکدس دستخط۔ یِمن چیٖزن ہُنٛد چھُ تھاوُن خصوٗصی خیال۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ رۄبِ کائناتن کوٚر ارشاد، فرمووُکھ، "فانکحوا ما طاب لکم من النساء"۔ کورٮ۪ن سۭتۍ چھُ نکاح کرُن، تِمن کورٮ۪ن سۭتۍ یِم تۄہہِ خۄش آسن گژھان، یِم تۄہہِ پسنٛد آسن۔ اکثرو سمجھ یہِ آیت غلط۔ مےٚ یُتھُے یہِ آیت ذِکِر کٔر پٔتمٮ۪ن خطبن منٛز، اکثرو چھُ نیومُت ادروایز اتھ۔ نہ حظ، شاید چھُ ارشاد صٲبن ووٚنمُت، تیٚلہِ چھُ لڑکس ییٚمِس کورِ سۭتۍ خۄش گژھٮ۪س نکاح کرُن، تٔمۍ سٕے سۭتۍ کرِ۔ مگر مےٚ چھِ ییٚلہِ تہِ یہِ آیت پٔر، مےٚ چھُ حدیث پوٚرمُت سۭتۍ۔ حدیث چھُ سنن ترمذی کتاب النکاح، سنن ابن ماجہ کتاب النکاح، مسند احمد کتاب النکاح۔ شیخ الاسلام علامہ البانی صٲب چھُ ونان حدیث مبارک چھُ صحیح۔ رسول رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، "ایما امرأة نکحت بغیر اذن ولیہا فنکاحها باطل۔" ییٚمۍ تہِ کورِ پنُن نکاح کوٚر ولی سٕنٛدِ اجازتہٕ ورٲے، تٔمۍ سُنٛد نکاح چھُ باطل۔ بیٚیِس روایتس اندر چھُ، "لا نکاح الا بولی۔" نکاح چھُنہٕ گژھان ولی سٕنٛدِ اجازتہٕ ورٲے۔ ولی چھُ ضروٗری۔ وۄنۍ اگر لڑکہٕ تہٕ لڑکی دپہِ، "وَلہٕ، اَسہِ چھُ پانے کرُن نکاح"، نہ، أمِس کورِ گژھِ آسُن مول ضروٗری۔ ولی لگہِ کُس؟ یہِ چھا اَسہِ خبر؟ ولایتُک درجہٕ کٔمِس؟ اکھ گوٚو ولی ہم اولیاء کرام رحمہم اللہ اجمعین، یوٚتَس چھُ ولی مراد سرپرست، یُس أمِس بچی پالان چھُ۔ بچی کُس پالان؟ کُس حظ؟ بچی چھُ مول پالان۔ ییٚلہِ ژٕ نکاح مجلس وٕچھکھ، تتہِ چھُنہٕ مولٕے آسان، تتہِ چھُنہٕ مولٕے آسان۔ الحمدللہ، یوٚتَس چھُ دۄنوَے فریق، اکھ فریق چھُ بٹنگ روزان، بیٛاکھ چھُ اَسہِ ڈونی پاوا روزان۔ دۄنوٕنی فریقینن چھِ دۄنوٕنی بچن وٕنکیٚنس والدین موجود، مول چھُ موجود یتھ جایہِ، الحمدللہ۔ اکثر نکاح مجلس وٕچھوُکھ تُہۍ، یتھ جایہِ مولٕے چھُ غٲب آسان۔ بہٕ اوسُس خطبہ نکاحس أکِس جایہِ، مسجد منٛز اوس خطبہ نکاح، مسجد ٲس مکمل بٔرِتھ۔ مےٚ ییٚمہِ ساتن ناو چھُ لیکھُن کاغدس، مےٚ کُس گژھِ تفصیٖل ونُن؟ کُس حظ؟ مےٚ گژھِ ونُن وکیٖل۔ تفصیٖل گژھِ آسُن وکیٖلس پاے۔ مہر کوٗتاہ چھُ، وصوٗل کوٗتاہ گوٚو، بقایات کوٗتاہ چھُ، یہِ گژھِ آسُن وکیٖلس پاے۔ مےٚ ییٚمہِ ساتن یِمن ووٚن کہِ تۄہہِ منٛز کُس چھُ وکیٖل بچی؟ اتہِ ووٚتھ نفر اکھ، دوٚپُن، "مولوی صٲب، بہٕ حظ چھُس۔" مےٚ ووٚنُس، "بچی کیٛاہ چھُ ناو؟" یہِ چھُ ونان ییٚمِس، "بچی کیٛاہ چھُ ناو؟" پانہٕ کیٛاہ چھُ یہِ؟ پانہٕ کیٛاہ؟ وکیٖل۔ اور مولوی صٲب یُس نکاح پرن وول آسہِ، سُہ گژھِ آسُن حساس یتھ دورس منٛز۔ اور مےٚ چھُ مُمکِن باسان، عینِ مُمکِن چھُ، وقت چھُ یِنہٕ وول، وقت واتہِ، ییٚتہِ پٮ۪ن وکیٖلن تہٕ گواہن تہِ کارڈ چیک کرٕنۍ۔ ییٚتہِ چھُنہٕ وکیٖلس پَیی بہٕ کُس چھُس، گواہن نہٕ پَیی مےٚ کۄس کٲم۔ مےٚ ییٚمہِ ساتن أمِس ووٚن بچی کیٛاہ چھُ ناو، یہِ چھُ ونان ییٚمِس بچی کیٛاہ چھُ ناو۔ مگر اللہ تعالیٰ سُنٛد فضل اوس، کاکُد چھُ سُہ یتھ منٛز اکھ خانہٕ چھُ الگ، منکوحہ کے ساتھ ولی کا رشتہ۔ مےٚ چھُ لیکھُن، یہِ وکیٖل، یہِ ولی کیٛاہ واتہِ أمِس بچی، ییٚمِس بچی نکاح چھُ۔ مےٚ دوٚپمَس، "ژٕ کیٛاہ حظ واتَکھ أمِس بچی؟" تۄہہِ چھا پتہ أمۍ کیٛاہ دیُت جواب؟ جواب چھُ یہِ دِوان، "مولوی صٲب، مان حظ، بہٕ تہِ چھُس أمِس مولٕے۔ مان حظ، بہٕ تہِ چھُس أمِس مولٕے۔ بہٕ چھُس سونٛچان پنٕنۍ کِنۍ بہٕ اَتھ اردو کرٕ تہٕ کرٕ کیٛاہ؟ مےٚ چھُنہ لیکھُن۔ مان حظ، بہٕ تہِ چھُس أمِس مولٕے۔" مےٚ دوٚپمَس، "بہٕ مانہٕ نہٕ کینٛہہ۔" مےٚ دوٚپمَس، "بہٕ مانہٕ نہٕ۔" مےٚ دوٚپمَس، "ژٕ وَن مےٚ أمۍ سُنٛد رِشتہٕ کیٛاہ چھُ ژےٚ سۭتۍ؟" دوٚپُن، "مولوی صٲب، مےٚ ٲس باسان ژٕ مانَکھ نہٕ کینٛہہ، بہٕ حظ وَنَے صداقت۔ یُس أمِس کورِ مول چھُنہ، سُہ حظ گوٚو مےٚ دوس۔ تٔمۍ حظ دوٚپ، گژھ بہٕ ژٕے ؤکیٖل۔" مےٚ دوٚپمَس، "مول کَتہِ؟" دوٚپُن، "سُہ چھُ وُرِ پٮ۪ٹھ بِہِتھ۔" کَتہِ؟ مٲلِس چھُ شک، اَسہِ چھُ مولوی صٲب اوٚنمُت بیٚکِس ڈسٹرکٹ پٮ۪ٹھ، مےٚ گٔے کوٗر کامیاب۔ مٲلِس چھُ شک، مےٚ چھِ کاکد أنۍمٕتۍ انتہٲیی درٛوٚگۍ، مےٚ گوٚو رِشتہٕ کامیاب۔ اگر یہِ کاکُد آسہِ نہٕ، پلین پیج آسہِ۔ بہٕ اوسُس 1919ک نکاح کاکُد وٕچھان، مےٚ وٕچھ 1942ک نکاح کاکُد، پلین پیج۔ اگر یتھ جایہِ بُزرگ آسن، یِمن ما آسہِ پاے، برونٛٹھ کالہِ چھُ اوسمُت ییٚتہِ کٔشیٖرِ منٛز یِوان نکاح پرنہٕ، نکاح لیکھنہٕ فارسیَس منٛز۔ فارسی پٲٹھۍ چھُ نکاح کاکُد۔ 119 رۄپیہِ چھِ مہرٕ تتھ نکاح کاکدس منٛز، فارسی پٲٹھۍ چھُ لیکھِتھ، پلین پیج۔ اگر أسۍ سُہ A4 size paper انو، تتھ پٮ۪ٹھ لیکھو یِمن فریقینن ہٕنٛدۍ ناو، امہِ پتہٕ کرِ مولوی صٲب دستخط، بیٚیہِ ترٛایہِ سٹیمپ پنٕنۍ، تۄہہِ کورٹس گژھُن آسہِ، سُہ چھُ ویلڈ۔ یہِ کاکد آیہِ وۄنۍ، یہِ تہِ بنیو تجارت، یہِ تہِ بنیو بزنس۔ وۄنۍ چھُ یہِ کاکد چلان۔ أمِس مٲلِس چھا یی پَے کہِ مےٚ چھُ درٛوٚگۍ کاکد أنۍمٕتۍ، 3000 کاکد، تہٕ مےٚ گٔے کوٗر تہٕ نیٚچوٗ کامیاب؟ ابد۔ اَسہِ چھُ ہمیشہِ کوٚرمُت یَتھ نکاح مجلس سۭتۍ کھلواڑ۔ اَسہِ چھُنہٕ زانٛہہ دِژمٕژ یَتھ نکاح مجلس اہمیت۔ زانٛہہ سوٗنٛچ نہٕ اَسہِ یَتھ نکاح مجلس تقاضہٕ کیٛاہ چھُ کران۔ اور اَمہِ پَتہٕ چھُس بہٕ مٲلِس سوزان شیٚچھ۔ اَمہِ پَتہٕ چھُس بہٕ مٲلِس سوزان شیٚچھ۔ ییٚلہِ مول مجلس منٛز ژاو، مےٚ دوٚپمَس، حق چھُے ولایتُک ژےٚ۔ کوٗر پٲجتھن وُنِس تام ژےٚ۔ ژےٚ چھے کورِ ہٕنٛز طبیعت معلوٗم۔ اصل گوٲہی یۄس ژٕ دِکھ، سُہ دی مولٕے، سُہ دی نہٕ بیٛاکھ۔ سُہ دی نہٕ بیٛاکھ۔ گۄڈٕنیُک حق چھُ مٲلِس۔ اور الحمدللہ، یتھ رشتس منٛز چھِ أسۍ، یتھ نکاحس منٛز چھِ أسۍ برابر پکان ایز پر شریعت۔ یتھ نکاحس منٛز تہِ چھُ میانہِ ہمشیرس مولوی ولی، اور أمِس چھُ گواہ بوے، بیٚیہِ چھُ سون عزیز محترم ریاض احمد وانی صٲب المدنی حفظہ اللہ۔ اللہ تعالیٰ کٔرِن یِمن ترٛٮ۪نوٕنی حفاظت۔ بیٚیہِ یُس میون عزیز چھُ یتھ جایہِ، أمِس چھُ والد صٲب یتھ جایہِ، أمِس چھُ بیٛاکھ گواہ یتھ جایہِ، یِمن تہِ کٔرِن حفاظت رب کائنات۔ میانیو عزیزو، ییٚلہِ تہِ مجلس منٛز یِوان ٲسِو، پوٗرٕ پریپیئر ٲسۍزیو یِوان، پوٗرٕ پریپیئر۔ مےٚ ووٚن توے کہِ ییٚلہِ تُہۍ کاغذس دستخط کٔرِو، بہٕ پرٛژھو اکھ اکھ سوال۔ مےٚ چھُ باسان آیندٕ بوزی نہٕ میون خطبہ نکاح کانٛہہ۔ دَپہِ، نہ، یہِ چھُ پرٛژھان سوال۔ تی حظ؟ مےٚ چھُ بوٗزمُت، واللہ اعلم۔ دَپان، برونٛٹھ کالہِ اوس نہٕ مانان کانٛہہ ؤکیٖل روزنُے۔ ییٚلہِ تٔمِس دَپان ٲسۍ، "ژٕ کیٛاہ اوس نہٕ بیٚہوان ؤکیٖل؟" دَپان، "ہے، بہٕ ہا روزٕ ہا ؤکیٖل۔" مگر دَپان، یُس أنٛدرٕ کَنہِ مولوی صٲب چھُ، سُہ چھُ بوزناوان دعایہِ قنوت تہٕ بیٚیہِ بوزناوان درود ابراہیم۔ سُہ چھُنہٕ مےٚ یاد۔ وقت واتہِ توٚتُے۔ یتھ مجمس منٛز ییٚمِس ژٕ آز ونکھ نا، "ہے گوٚبرا، مےٚ روزتا بچی ؤکیٖل؟" ادٕ حظ، بہٕ ہسے تیار۔ پتہٕ چاہے یہِ ؤکیٖل تہٕ یہِ گواہ چھا توحید و سنتس پٮ۪ٹھ کاربند کِنہٕ یہِ چھُ شرکیاتن پٮ۪ٹھ مبنی۔ یہِ ؤکیٖل تہٕ گواہ، یہِ چھا فاسق کِنہٕ یہِ چھُ ظالم؟ یِم ہا ؤکیٖل تہٕ گواہ، یِم ہا بے نمٲز۔ ییٚتہِ چھِ اکثر ؤکیٖل آمٕتۍ وٕچھنہٕ۔ تِم چھِ امہِ دۄہ الحمدللہ قمیٖض یزار لاگان۔ تِمن چھُ باسان، یہِ چھِ شرعی مجلس، چھِ تہِ الحمدللہ۔ تِم چھِ امہِ دۄہ یِوان قمیٖض یزار لٲگِتھ، اور أڑۍ چھِ یِوان کوٹ پینٹ ٹاے وغیرہ لٲگِتھ چھِ تِم یِوان۔ ییٚمہِ ساتَن تِم مجلس منٛز چھِ آسان، 8 کِلوٗمیٖٹر کٔڑِتھ چھُ آمُت نکاح پرنہِ شخص۔ سانہِ ہمشیر یِم چھِ، سانہِ مستوٗرات چھِ، تِم چھِ دیٖندار کم، کلاکار زیادٕ۔ مےٚ چھُنہٕ پتہ اسلام آبادس منٛز کیٛاہ ماحولا چھُ۔ ییٚتہِ چھُ سانہِ مستوٗرات ییٚلہِ نکاح پرن وٲلۍ یِن، تِہنٛدِ خٲطرٕ گوٚو الگ گٮ۪وُن۔ ییٚلہِ لڑکہٕ یی، تَمہِ خٲطرٕ گوٚو الگ گٮ۪وُن۔ ییٚلہِ کورِ رۄخصتی آسہِ، تَمہِ خٲطرٕ گوٚو الگ گٮ۪وُن۔ ییٚلہِ مٲنٛزِ وٲلۍ یِن، تَمہِ ساتَن گوٚو الگ گٮ۪وُن۔ ییٚلہِ وۄنۍ نکاح پرن وٲلۍ اندر ژایہِ، یِمن چھِنہ پَے اَسہِ کۄس کٲم چھِ۔ 8 کِلوٗمیٖٹر کٔڑِتھ آیہِ نکاح پرن وٲلۍ، ٲٹھ نفر چھِ مجلس منٛز۔ کٔژ حظ؟ ٲٹھ نفر۔ یِم چھِ لاینہِ بِہِتھ۔ مےٚ ییٚمہِ ساتَن کاکُد چھُ لیکھُن، مےٚ ووٚن یِمن ٲٹھوٕنی نفرن، مےٚ ووٚنُس، تۄہہِ منٛز کُس چھُ ؤکیٖل، سُہ پَکہِ برونٛٹھ۔ تۄہہِ چھا پتہ یِمو کیٛاہ دیُت مےٚ جواب؟ دَپان، مولوی صٲب، ؤکیٖل حظ، مولوی صٲب، أسۍ ہے پانٛژھ ٲٹھ چھِ آمٕتۍ لیکھُن حظ اکھ اکھ۔ کیٛاہ چھُ وَنان یہِ؟ أسۍ چھِ پانٛژھ ٲٹھ آمٕتۍ لیکھُن اکھ اکھ۔ مےٚ توٚر فِکرِ، مےٚ ووٚنُس، اَمیُک مطلب گوٚو، مےٚ چھِ تۄہہِ منٛز گواہ تہِ ژارٕنۍ پانَے۔ مےٚ ووٚنمَس، تۄہہِ منٛز کُس چھُ سُہ، ییٚمۍ گرِ نیرنہٕ وِزِ بچس پرُژھ، چون نکاح چھُ فلٲنۍ بچی سۭتۍ یِوان کرنہٕ؟ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز، کیٛاہ ژٕ چھُکھا تٔمِس بچی ہُنٛد نفس پننِس زوجیتس منٛز اقرار کران تہِ کِنہٕ نہ؟ یہِ چھُ کلہٕ تھوٚد تھٲیِتھ وَنان، گۄڈو بۄن چھُ یزار، سُنت چھُنہٕ کُنے۔ دَپان، نہ حظ مولوی صٲب، ویسے اَسہِ ٲٹھو منٛز پرُژھُس نہٕ کٲنٛسہِ۔ یِم کیٛاہ کرنہِ ٲسۍ آمٕتۍ؟ کیٛاہ حظ کرنہِ ٲسۍ آمٕتۍ؟ نکاح پرنہِ۔ اور بہٕ چھُس ببانگہِ دۄہل وَنان، میں نے ان لوگوں کو اس مجلس سے نکالا نہیں۔ میں نے ان لوگوں کو اس مجلس سے نکالا نہیں۔ مےٚ کٔڑۍ نہٕ تِم کینٛہہ، بلکہ میں نے ان کو وہ اس مجلس سے دفع کر دیا۔ آپ لوگوں نے کھلواڑ سمجھ کے رکھا ہے دین کو۔ تۄہہِ چھُ دیٖن سمجھمُت کھلواڑ، نصوٗصن سۭتۍ چھُ مذاق و کھلواڑ کران۔ اور مستوٗراتن ما چھِ پَے؟ مستوٗراتن چھِ پنٕنۍ کلاکٲری ہاوٕنۍ، تِمو چھُ گیومُت۔ اور یِمن ٲٹھن نفرن ٲس یی پَے، اَسہِ کیٛاہ چھُ، اَسہِ چھِ ٹھیلہٕ پانٛژھ ٲٹھ تُلٕنۍ، بچی کامیاب گژھتن یا ناکام گژھتن، ہمیں کیا؟ لڑکہٕ کامیاب گژھتن یا برباد گژھتن، اَسہِ کیٛاہ چھُ اَتھ سۭتۍ؟ اَوَے چھُس بہٕ بار بار دَپان، یۄس گوٲہی مول دی، سُہ ہیٚکہِ نہٕ پِتٕر تہِ دِتھ کِہیٖنۍ۔ یۄس گوٲہی مول دی، سُہ کَتہِ دی دوس؟ اَوَے چھُ میانیو عزیٖزو یاد تھاوُن، یۄس یہِ ولایت چھِ، یہِ ٲسۍتو پَکان ترتیٖب سان۔ گۄڈٕنیُک حق چھُ مٲلِس، بٲیِس چھُ حق، پِترَس چھُ حق، مامَس چھُ حق۔ وۄنۍ ییٚلہِ یِم ژۄنوَے چھِ موجوٗد، گۄڈٕنیُک درجہٕ کٔمِس چھُ؟ مٲلِس۔ ژٕ کیٛازِ تُلہن بوے؟ ژٕ کیٛازِ تُلہن پِتٕر؟ ژٕ کیٛازِ تُلہن مام؟ ہاں، اگر مٲلِس کانٛہہ عُذر چھُ، مول چھُ مجنوٗن، مٲلِس تَگہِ نہٕ کَتھ کَرٕنۍ کینٛہہ، تیٚلہِ وَنَکھ ژٕ بٲیِس أمۍ سٕنٛدِس، وَلہٕ سا پَکھ۔ اگر نہٕ أمِس تہِ چھُ کانٛہہ عُذر یا یہِ چھُنہٕ زِندٕ کِہیٖنۍ، تیٚلہِ وَنَکھ پِترَس، اگر پِتٕر، تیٚلہِ وَنَکھ مامَس۔ گۄڈٕنیتھٕے چھُو تُہۍ ژوٗرمِس پٲیِس پٮ۪ٹھ وۄٹھ لگاوان اَمہِ موٗجوٗب۔ دَپان، مولوی صٲب، مامَن حظ چھِ یہِ کوٗر پٲجمٕژ، اگر نہٕ بہٕ مام تھاوَن، یہِ گژھِ مےٚ ناراض۔ رِشتَس منٛز تھاو یاد، کوٗشِش ٲسۍ زِ کران یَتھ نِکاحَس منٛز رٲضۍ کرنَس اَکھ وحدہ لا شریٖکَس۔ بیٚیہِ ٲسۍ زِ رٲضۍ کران محمد رسول اللہ۔ نِکاح چھُ کامیاب، رِشتہٕ چھُ کامیاب۔ اللہ تعالیٰ کٔرِن یہِ سورُے مجمع کامیاب، تۄہہِ تہِ کٔرِن کامیاب رۄبِ ذوالجلال، اَسہِ تہِ دِیِن عزت رۄبِ ذوالجلال۔ چوٗنٛکہِ یَتھ مجلِس منٛز چھُ دۄنوَے فریٖق چھُ موجوٗد۔ بوٚڑ بار انعام چھُ میٲنِس عزیٖزَس، کیٛاہ چھُ تۄہہِ ناو حظ؟ اشفاق صٲبَس۔ آز چھُ اشفاق صٲبَس دولت عطا گژھن واجہِ۔ میانہِ ہمشیرَس چھُ دولت عطا گژھن واجِنۍ آز۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "اذا تزوج العبد فقد استکمل نصف الدین"۔ ییٚلہِ بنٛدٕ چھُ نکاح کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان، باقٕے کوٗتاہ روٗد؟ باقٕے کوٗتاہ؟ فرمووُکھ، "فلیتق اللہ فی نصف الباقی"، باقیس دیٖنس منٛز کر اللہ تعالیٰ سُنٛد تقویٰ اختیار۔ ترٛےٚ آیتہٕ یِم مےٚ تلاوت کرِ، ترٛٮ۪نوٕنی آیتن منٛز چھُ رۄب کران تقوہُک مطالبہٕ۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ ترٛٮ۪نوٕنی آیتن منٛز چھُ رۄب ونان تقویٰ، تقویٰ تہٕ تقویٰ۔ اور اسہِ مسلمانن چھُ تقویٰ کٲفی، أسۍ چھِ تقویٰ شعار۔ اسہِ مسلمانن چھُ تقویٰ یوٗت، أسۍ چھِ پیشن پران، دِگر چھِنہٕ پرٲنی۔ أسۍ چھِ شام پران، کھۄفتن چھِنہٕ پرٲنی۔ أسۍ چھِ فجر پران، پیشن چھِنہٕ پرٲنی۔ یہِ چھُ سون تقویٰ۔ تقویٰ گوٚو یہِ، اگر ژٕ آز ژٔنٛدٕروارِ دۄہ رۄب سُنٛد فرمانبردار چھُکھ، بیٚکہِ ژٔنٛدٕروارِ تہِ گژھکھ آسُن رۄب سُنٛد فرمانبردار۔ یہِ چھُ تقویٰ۔ یہِ چھُ تقویٰ۔ پنُن پان بچاو، خوف کر رۄب سُنٛد اختیار۔ بہٕ کرٕ اشفاق مجید صٲبس گُزٲرِش، یِم چھِ نوٲزمٕتۍ اللہ تعالیٰ ہن مختلف انعاماتو سۭتۍ، انشاءاللہ۔ یُس أمِس والد صٲب چھُ، یہِ تہِ آسہِ نووزمُت رۄبِ ذوالجلالن۔ ییٚتہِ چھُ اکثر یی وٕچھنہٕ آمُت، زندگی چھِ گُزارٕنۍ یِمن دۄن بٲژ۔ زندگی چھِ گُزارٕنۍ یِمن دۄن بٲژ۔ البتہ میانہِ ہمشیرس چھُ ہشہِ ہیر باب سُنٛد خیال تھاوُن۔ اکثر آو یی وٕچھنہٕ، سٲنِس ہشہِ ہیر بابس تہِ روٗد تقویٰ بس وقتی۔ تقویٰ چھُ رشتس تام، رشتہٕ پتن چھُ تقویٰ ختم گژھان۔ ییٖتِس کالس رشتہٕ کرو، تیٖتِس کالس چھِ ہش ونان، "یہ میری بیٹی، یہِ گٔے مےٚ کوٗر۔" ہیر باب ونان، "یہِ گٔے مےٚ کوٗر۔" نیٖتو کورِ مول، کورِ مول چھُ ونان رشتس تام، "یہِ گوٚو مےٚ نیٚچُو۔" کورِ ہٕنٛز موج چھِ ونان، "یہِ گوٚو مےٚ نیٚچُو۔" مگر یُتھُے رشتہٕ چھُ گژھان، ہش تہٕ ہیر باب چھُ ونان، "یہِ گٔے مےٚ نۄش، مۄکلے کوٗر وۄنۍ۔" وۄنۍ چھُ أمِس سۭتۍ وٲروِ گژھان نۄشہِ ہُنٛد سلوٗک۔ وۄنۍ چھُنہٕ کورِ ہُنٛد سلوٗک گژھان کینٛہہ۔ بہٕ کۭژاہ مثال دِمہو تۄہہِ؟ بہٕ چھُس دَپان، واللہ العظیٖم، اگر بہٕ پنُن موبایل مٕژراوٕ وٕنکیٚنَس تۄہہِ سوشل میٖڈیاہَس بٕتھِ کَنۍ، یَتھ موبایلَس منٛز وٕچھِو تُہۍ وَدنُے یوت۔ یَتھ موبایلَس منٛز چھُ وَدنُے یوت سانٮ۪ن ہمشیرَن۔ کانٛہہ ہمشیر چھُنہٕ آز پننِس بٲژَس سۭتۍ خۄش۔ کُنہِ ساتَن چھُ وجہ ہیٚہر باب، کُنہِ ساتَن چھُ وجہ ہش، کُنہِ ساتَن چھُ وجہ دٔر کاکٕنۍ، کُنہِ ساتَن چھُ وجہ بٲے کاکٕنۍ۔ تمام مُسلمانَن چھُ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز کھڑا گژھُن۔ أکِس أکِس ژےٚ چھُ رۄب سٕنٛدِس دربارَس منٛز جواب دیُن۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم فرمو، "اذا تزوج العبد فقد استکمل نصف الدین۔" ییٚلہِ بنٛدٕ نکاح کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ کتہِ چھُے ژےٚ تقویٰ؟ وٕچھِو، رۄب فرماوان، "یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔" "ولا تموتن الا وانتم مسلمون" تشریح چھِ مفسرین کرام لیکھان، دپان، ییٖتِس کالس تُہۍ زِندٕ چھِو، تیٖتِس کالس روٗزِو فرمانبردار ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اکثر نکاح وٕچھوُکھ تُہۍ آز، ییٚتہِ چھِ واریاہ لڑکہٕ، تِم چھِ آز کل کٹوتی کران سٲرسٕے۔ تِم چھِ دپان، مہراز سال کھیوٚن چھُنہٕ جٲیزٕے۔ چھِنہ ونان؟ اگر لڑکہٕ ژور نفر ہٮ۪تھ آو، یہِ اگر أمِس کورِ مول چھُ دپان، "نا گوٚبرا، ژٕ کھیٚزِ شامس بتہٕ پھوٚل ییٚتی، ژےٚ چھے میٲنۍ بٔچی نِنۍ، بتہٕ پھوٚل کھیٚزِ ییٚتی"، کانٛہہ حرج چھُنہٕ۔ شریعتن کٔر نہٕ ممٲنیت کینٛہہ۔ البتہ اگر دعوت اسرافس پٮ۪ٹھ چھُ مبنی، تیٚلہِ ونو أسۍ کہِ تیٚلہِ چھُ منع۔ یِم چھِ نفر ژور آمٕتۍ، مگر اَمہِ دۄہ چھُ لڑکس یوٗتاہ تقویٰ، اَمہِ دۄہ چھُ رۄبس یوٗتاہ یہِ کھوژان۔ لڑکہٕ چھُ اَمہِ دۄہ کورِ مٲلِس کران فون، "ہتہٕ حظ، ہے نہ حظ ٹٲٹھۍ صٲب، بہٕ حظ یِمے نفر ژور ہٮ۪تھ، بہٕ نہ حظ کھٮ۪مے بتہٕ وتہٕ اتہِ کینٛہہ، تِکیازِ بتہٕ کھیوٚن نہ حظ چھُ جٲیز، بتہٕ کھیوٚن چھُے نہٕ جٲیز کینٛہہ۔" أمِس چھِ کورِ مول دپان، "تیٚلہِ کیٛاہ حظ کرو؟" دپان، "بہٕ حظ چمے چاے، سۄ تہِ دۄدٕ روٚستُے۔" تتھ کیٛاہ چھِ ونان؟ تتھ کیٛاہ ونان؟ تتھ چھِ ونان قہوٕ۔ اہن حظ، وۄنۍ ییٚمہِ ساتن کورِ مٲلۍ قہوٕ تھوٚو، یہِ ما تھاوِ ژھوٚرُے؟ یہِ چھُ پیسٹری چھِ حلال کِنہٕ حرام چھُ؟ پیسٹری چھِ حلال تیٖتِس کالس، ییٖتِس کالس تتھ منٛز کانٛہہ حرام چیٖز دٲخل چھُنہٕ۔ اگر حرام چیٖز دٲخل گوٚو، تیٚلہِ ونو یہِ چھُ حرام۔ ییٚتہِ چھُ اکھ لڑکہٕ، تٔمِس گٔے آز 14 کِنہٕ 15 ؤری نِکاحس۔ انسان گژھِ نا عمل تہِ سُہ کرُن، پتہٕ گژھِ نہٕ گرٛاکھ روزٕنۍ کینٛہہ۔ تٔمۍ لڑکن چھُ آز برونٛٹھ 15 ؤری کوٚرمُت نِکاح۔ تٔمِس تہِ أنۍ کورِ مٲلۍ پرٛٮ۪تھ کینٛہہ، ژوٚٹ، بیکری وغیرہ تھٲونَس بٕتھِ کَنۍ، تٔمۍ تہِ کوٚر اِنکار سٲرسٕے۔ ییٚلہِ بیکری برونٛٹھ کُن آیہِ، لڑکہٕ چھُ دَپان تٔمِس، "نہ حظ، یہِ تہِ تُلِو تُہۍ تھوٚدُے، یہِ تہِ چھُنہٕ جٲیزٕے۔" دوٚپَس، "نہ حظ گوٚبرا، تیٚلہِ چَکھا ژھٔرٕے؟" دوٚپنَکھ، "نہ، ژھٔرٕے نہٕ، مےٚ أنِو کُلچہِ۔" تٔمِس باسیٛاو سادگی چھِ کیٛاہ؟ سادگی چھِ کُلچہِ کھیوٚن۔ اَدٕ آز گٔے 15 ؤری نِکَس، تَتہِ پٮ۪ٹھ وُنِس تام چھِ سٲری تٔمِس وَنان، "یہِ چھُ کُلچہِ مہراز۔" کیٛاہ چھِ وَنان؟ تَتہِ پٮ۪ٹھ وُنِس تام چھِ سٲری وَنان، "یہِ چھُ کُلچہِ مہراز۔" یہِ تہِ گژھِ نہٕ گژھُن۔ اَتھ معاملَس منٛز وٕچھ، اگر ژےٚ کورِ مول ییٚمہِ ساتَن یہِ لٔڑکہٕ چھُ دَپان، "نہ حظ، بہٕ حظ چَمَے قہوٕ"، ٹھیٖک چھُ۔ مگر المیہ چھُ، ییٚتہِ چھُ لڑکہٕ ہاوان تقویٰ رٲژ ہٕنٛز 3 بجہِ۔ 3 بجن چھُ پکان لڑکہٕ قہوٕ چیٚنہِ۔ یہِ کُس نکاح چھُ؟ 2 بجہِ رٲژ چھُ پکان لڑکہٕ نکاح کرنہِ، 2 بجہِ رٲژ۔ مےٚ چھُنہٕ پتہ اسلام آباد کیٛاہ طریٖقہ چھُ، ییٚتہِ چھا گۄڈَے گژھان کہِ ییٚتہِ تہِ چھُ اورکہِ پٲٹھۍ گژھان، رٲژ ہٕنٛز 1 بجن چھُ لڑکہٕ نیران۔ ییٖتِس کالس نہٕ گاڑِ انڈیکیٹر دزان، تیٖتِس کالس چھُ لڑکس باسان مےٚ گوٚو نہٕ نکاحٕے۔ ییٖتِس کالس نہٕ لڑکس پوشہِ مال ترٛاوان، تیٖتِس کالس چھُ باسان لڑکس مےٚ گوٚو نہٕ نکاحٕے۔ اتھ معاملس منٛز تھاو یاد دیٖن، سادگی سان کر نکاح۔ یتھ حالتس منٛز وٕنکیٚنس سون عزیز چھُنہ آمُت، بہٕ کرٕ أمِس گُزٲرِش، أتھۍ حالتس منٛز نیرِ زِ پگاہ تہِ ییٚلہِ ژےٚ میٲنۍ بیٚنہِ ٲسی نِنۍ، أتھۍ حالتس منٛز یی زِ۔ اور ییٚتہِ چھِ لڑکہٕ، ییٚلہِ تِمن نکاح چھُ آسان، تِم چھِ شیروانی لاگان، گرٕ چھُ جٲیز چھُ، بہٕ کرٕ نہٕ منع کینٛہہ، شیروانی چھُ لاگان، مگر لڑکہٕ گژھِ آسُن مضبوٗط اَمہِ ساتہٕ۔ ییٚتہِ چھِ لڑکس ییٚمہِ دۄہ نکاح چھُ آسان، یہِ چھُ اوٚتام آسان کُنُے زوٚن، وۄنۍ کٔژ چھِ یِم گژھان؟ زٕ۔ یہِ چھُ رۄپیہِ 100 زینان دۄہس، وۄنۍ کوٗتاہ چھُ زینُن؟ وۄنۍ کوٗتاہ؟ وۄنۍ چھُ 200۔ مگر اسہِ آو وٕچھنہٕ یی، لڑکس ییٚمہِ دۄہ نکاح چھُ آسان، یہِ چھُ اتی پٮ۪ٹھ لاگان پننہِ نرِ زٕ، یہِ چھُ ؤٹِتھ تھاوان یِتھ پٲٹھۍ۔ أمِس چھُ موزٕ کڑنہٕ خٲطرٕ الگ دوس، بوٗٹھ لاگنہٕ خٲطرٕ الگ دوس، پلو لاگنہٕ خٲطرٕ الگ دوس، عطر ملنہٕ خٲطرٕ بیٛاکھ دوس۔ پتہٕ چھِ تِم دوس یِوان کُنے اَتھِ۔ پتہٕ چھِنہٕ تِم دوس یِوان کُنے اَتھِ۔ اتھ معاملس منٛز چھُ مُسلمانس یوٗت تہٕ تیوٗت تھاوُن خیال۔ یہِ لڑکہٕ چھُنہٕ، یہِ کُس مہرازٕے چھُ یُس نہٕ گاڑِ منٛز بۄن ہیٚکہِ پانہٕ ؤسِتھ؟ أمِس چھِ زٕ نفر والان۔ تۄہہِ چھا وٕچھمُت یہِ؟ زٕ نفر چھِ گاڑِ منٛز أمِس بۄن والان۔ لڑکہٕ چھُ دپان، ہے، بہٕ وٕچھِ ہا دٔچھُن کُن، مگر کلس پٮ۪ٹھ چھُ مےٚ سُہ بار، یتھ أسۍ دپان یہِ چھُ سُنت۔ تی حظ؟ دستار لاگُن، أسۍ چھِ دپان عمام لاگُن چھُ سُنت۔ چلو، 2 منٹ کے لیے اگر بہٕ مانہٕ یہِ چھُ سُنت، مگر یتھ دستارس زٕ کاہ آسن وۄتھان، سُہ کتہِ چھُ سُنت؟ یتھ دستارس تاج آسہِ تالوس سۭتۍ لگان، سُہ کتہِ چھُ سُنت؟ لڑکہٕ دپان، بہٕ پھِرٕ اتھ دٔچھُن کُن گردن، مگر اگر مےٚ دٔچھُن کُن پھِر گردن، اگر دستار ڈوٚل، شکلٕے مۄکلے۔ نہ چھُ یہِ نمان، نہ چھُ یہِ دٔچھُن کُن وٕچھان، نہ چھُ یہِ کھووُر کُن وٕچھان۔ انتہٲیی سادگی سان یہِ، اللہ تعالیٰ کَرِ وۄنۍ کامیاب۔ ییٚلہِ یہِ اَمہِ دۄہ چھُ تقویٰ ہاوان، اَمہِ دۄہ گوٚو قہوٕ۔ أمِس چھُ کورِ مول چھُ دَپان، "نا گوٚبرا، 10-13 نفر یِیِو تُہۍ، پرواے چھُنہٕ کینٛہہ۔" أمِس چھُ لٔڑکہٕ دَپان، "یہِ نہ حظ چھُنہٕ جٲیزٕے، نہ حظ، بہٕ حظ یِمَے نفر ژور ہٮ۪تھ ٹوٹل۔" یہِ تقویٰ کوٚت چھُ گژھان بیٚکہِ ژٔنٛدٕروارِ؟ مےٚ چھُنہٕ پتہ، یورٕ تہِ چھا پھِرسالٕے ونان کِنہٕ کیٛاہ چھِس ونان۔ ییٚمہِ دۄہ پھِرسال چھُنہ آسان، یِہوٚے لٔڑکہٕ چھُ کران أمِس ٹٲٹھۍ صٲبس فون، دپان، "تہٕ حظ ٹٲٹھۍ صٲب، آز نہ حظ چلی، مےٚ چھِ نفر 60 مر سۭتۍ، تِکیٛازِ آز تھٲیزِ انتظام جان۔" کورِ مول چھُ دپان، "ہتا مےٚ ژےٚ پٔتمہِ لٹہِ یہِ ونیاوُے، ژٕ اَنُکھ 30 نفر سۭتۍ، مےٚ آسان تِم 30 نفر نکھٕ وٲلۍمٕتۍ۔" یہِ چھُ المیہ۔ رۄب فرماوان، "ولا تموتن الا وانتم مسلمون"، اگر ژٕ مرکھ، ژٕ گژھکھ آسُن مُسلمان۔ ییٖتِس کالس زِندٕ چھُکھ، تیٖتِس کالس اوس فرمان بردار۔ نمبر 1۔ نمبر 2، رۄب فرماوان، "یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ"۔ اے لوٗکو، مےٚ چھُمو تُہۍ سٲری أکِس نفسس نِش پٲدٕ کٔرمٕتۍ۔ سُہ نفس کُس چھُ؟ کُس حظ؟ سُہ نفس چھُ حضرت آدم علیہ السلام۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمو، "کلکم من آدم و آدم من تراب"۔ تُہۍ سٲری چھِو آدمس نِش زامٕتۍ اور آدم چھُ اللہ تعالیٰ ہن بنوومُت کتھ؟ میٚژِ۔ سون جد چھُ آدم۔ سون جد چھُ آدم۔ وۄنۍ چھِ أسۍ اَکہِ گرٕکۍ کِنہٕ دۄن گرن؟ تی حظ؟ أسۍ چھِ اَکہِ گرٕکۍ کِنہٕ دۄن گرن؟ أسۍ چھِ اَکے گرٕکۍ۔ أسۍ چھِ اَکے گرٕکۍ۔ ییٚمہِ ساتہٕ أسۍ اَکی گرٕکۍ چھِ، أکِس گرس منٛز روٗزِتھ چھا یہِ مُمکِن اکھ آسہِ أمیٖر تہٕ بیٛاکھ آسہِ غریٖب؟ اکھ گوٚو اصل ذٲژ ہُنٛد تہٕ بیٛاکھ گوٚو خراب ذٲژ ہُنٛد۔ ییٚتہِ چھِ گنایَن ونان، دپان، گنایی چھِنہٕ اصل ذات کینٛہہ، وانی گٔے اصل ذات، رٲتھٕر گٔے اصل ذات۔ یہِ ذات چھُ خٲلی اَمہِ موٗجوٗب، "وجعلناکم شعوبا وقبائل لتعارفوا"، بس، یہِ چھُ اَمے موٗجوٗب۔ کانٛہہ مولوی صٲب نیرم، سُہ وَنم کہِ نہ حظ، یہِ ذات چھے نہٕ اصل کینٛہہ۔ اکثر آو وٕچھنہٕ، سانہِ ماجن کورٮ۪ن چھِ اَمہِ ساتہٕ توحیٖد و سُنت کمزور گژھان، تِم چھِ مولوین نِش گژھان، مولوین دپان، "تَلہٕ حظ مولوی صٲب، اَتہِ دِ نظرا پننہِ کِتابہِ، یہِ ذات چھا صحیح کِنہٕ یہِ چھِ غلط؟ مےٚ چھُنہٕ سمجھی یِوان، مےٚ آیہِ نہٕ سعودی عربہٕ پٮ۪ٹھ یوٚت تامَتھ یہِ کِتابٕے اَتھِ۔ سعودی عربہٕ کِس سمندرس تلہٕ کنہِ ما ٲس یہِ کٲنٛسہِ کِتاب کھٲجمٕژ، تتی پٮ۪ٹھ کھٲجِن یہِ کِتاب، یتھ کِتابہِ منٛز لیکھِتھ چھُ آسان، یہِ ذات گٔے اصل، یہِ ذات گٔے خراب؟" أسۍ چھِ سٲری اَکے گرٕکۍ۔ أکِس گرس منٛز روٗزِتھ اکھ اعلیٰ، بیٛاکھ ادنیٰ، یہ کبھی ممکن نہیں ہو سکتا۔ أسۍ چھِ وٕچھان فلٲنۍ ذات چھےٚ اصل، فلٲنۍ ذات چھےٚ خراب۔ یِمن چیٖزن ہُنٛد چھُ مُسلمانس خیال تھاوُن۔ اللہ تعالیٰ کَریو تۄہہِ سارنٕے کامیاب و کامران۔ ییٚتہِ فرموو قرآنِ مجیٖدن، رۄب چھُ فرماوان، "ومن آیاتہ ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا۔" نکاح چھُ اللہ تعالیٰ سٕنٛدٮ۪ن آیتن منٛز اکھ نِشٲنی۔ اور اتھ نِشٲنی منٛز چھُ اللہ تعالیٰ ہن تھوٚومُت أمِس بٲژس سکوٗن۔ رۄبس کرو دعا، اللہ تعالیٰ کٔرِن یِمن دۄنوٕنی بٲژن وۄنۍ سکوٗن عطا، یِمن دۄنوٕنی بٲژن کٔرِن قرار عطا، چین تہٕ راحت کٔرِنکھ عطا رب ذوالجلال۔ نکاحس منٛز چھُ واقعی سکوٗن، اَڑٮ۪ن چھُ تہٕ اَڑٮ۪ن چھُ یی نہٕ۔ مےٚ چھُنہٕ خبر اسلام آباد کٮ۪ن چھا کِنہٕ کِہیٖنۍ چھُنہٕ۔ چھا؟ سکوٗن چھا؟ مےٚ چھُ باسان باقین جاین ما چھِ توتہِ اکھ زٕ نفر دِوان جواب، اہن حظ سکوٗن چھُ، مگر اسلام آباد کیو کٔر مکمل خاموش۔ ممکن چھُ تٕہنٛز گرٕ واجنہِ آسن بوزان، پتہٕ چھُو شامس کھۄفتن پٔرِتھ تۄہہِ گرِ جواب دیُن، نہ حظ تۄہہِ کیازِ کٔرٕو خاموشی، اَسہِ کیٛاہ لڑٲے چھا ژٕ وَن؟ ہاں؟ قرآنِ مجیٖد چھُ کران ذِکر، دپان نکاحس منٛز چھُ سکوٗن، نکاحس منٛز چھُ سکوٗن۔ یہِ سکوٗن اوس قلبِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم، کتاب الحیض۔ حدیث مبارک چھُ، راوی حدیث چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ فرماوان کہِ دۄہ بنیو، بٮ۪مار گٔے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ بٮ۪مار، مےٚ پِلنٲیتو ترٛیشہِ پیالہٕ۔ اَمہِ سۭتۍ چھُ ثٲبت گژھان، اگر کُنہِ ساتہٕ گرٕ واجِنۍ بٮ۪مار آسہِ، خاندارس چھُ حق تہٕ فرض سُہ کرِ خاندارنہِ مدد۔ خاندارِنۍ چھِنہٕ جوٗتے کی نوک، یپٲرۍ وٮ۪ژھو تپٲرۍ کڑوس لتھ۔ کورِ مٲلۍ سُنٛد کلہٕ جُکووُکھ ہمیشہِ۔ کورِ مٲلۍ سُنٛد کلہٕ جُکووُکھ ہمیشہِ۔ کورِ مول چھُ مجبوٗر۔ کورِ مول چھُ مولوی صٲبس تہِ ریشس کران تپھ، ہتہٕ حظ مولوی صٲب وٲتۍ حظ، بس 10 منٹ پیار۔ ییٚتہِ چھِ کورِ مٲلِس أڑۍ گوٚبرٕ مٲلۍ گتکن پٮ۪ٹھ گِنٛدناوان۔ یہِ چھُ المیہ سانہِ خٲطرٕ، واللہ العظیم۔ کورِ مول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ مالٮ۪ن کٔرِو احترام، کورٮ۪ن کٔرِو احترام، کورٮ۪ن کٔرِو عزت۔ ییٚتہِ چھِ أڑۍ گوٚبرٕ مٲلۍ، بہٕ اوسُس اوترٕ أکِس جایہِ خطبہ نکاحس، 8:30 چھُ ٹایم۔ کٔژِ بجہِ؟ 8:30۔ 10 منٹ چھُ فٲصلہٕ، واللہ، 10 منٹ چھُ فٲصلہٕ۔ پیدل اگر لڑکہٕ نیرِ، 10 منٹ لگن تِمن۔ پیدل اگر لڑکہٕ نیرِ، 10 منٹ لگن۔ وۄنۍ اگر گاڑِ منٛز نیرِ، تیٚلہِ لگن 5 منٹ۔ کٔژِ بجن ووٚن یِمو کورِ مٲلِس؟ کٔژِ بجہِ؟ 8:30۔ کھۄفتن نماز تہِ پٔر اَسہِ۔ لڑکہٕ چھُنہٕ کُنے۔ لڑکہٕ چھُنہٕ کُنے۔ لڑکہٕ ییٚمہِ ساتن یِوان یِوان گوٚو، لڑکہٕ چھُ یِوان 9:45۔ تیٖتِس کالس چھُ یہِ کورِ مول گرا اندر تہٕ گرا نٮ۪بر نیران۔ أمۍ سُنٛد نیٚچُو گرا اندر تہٕ گرا نٮ۪بر نیران۔ اگر یِم گۄڈے ونان 9:45 یِمہو، یہِ کورِ مول روزِ ہے بے فکر۔ یہِ چھُ سڑکو پٮ۪ٹھ نژان، آے ما، ہے مےٚ چھا پنٕنۍ ذمہٕ دٲری مُکمل کِنہٕ نہ؟ مگر أمۍ گوٚبرٕ مٲلۍ اوس سمجھمُت کورِ مول وَلہٕ یِہوٚے بیکار مۄہنِوا، وَلہٕ سمجھون یِتھَے پٲٹھۍ 9:45 یِمو۔ اور مےٚ چھُ پوٗرٕ اُمید انشاءاللہ، یُس حال مےٚ تٔمِس لڑکس چھُ کوٚرمُت، اللہ بچٲیِن، اللہ بچٲیِن۔ مےٚ چھُنہٕ خطبہ نکاح پوٚرمُت کینٛہہ، مےٚ چھُ 7 منٹ پوٚرمُت خطبہ نکاح۔ اور مےٚ چھِ تِمن ووٚنمُت وقتٕچ اہمیت بیٚیہِ أمِس کورِ مٲلۍ سٕنٛز قدر۔ اَسہِ چھِ کوٗر سمجھمٕژ جوٗتے کی نوک، یپٲرۍ وٮ۪ژھان تپٲرۍ چھِس گِنٛدان۔ عرض کوٚر حضرت عائشہ رضی اللہ عنہا، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پِلنٲوتو ترٛیشہِ پیالہٕ مےٚ۔ ترٛیشہِ پیالہٕ پِلنوو رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے پِلنوو۔ ترٛیش چیٚیہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ترٛیشہِ منٛز ترٛٲوٕکھ أڑہن واپس۔ یہِ پیالہٕ روٚٹ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتن پیالہٕ روٚٹ تِمو، یِم چھِ اتھ پیالس أنٛدۍ أنٛدۍ وٕچھان۔ محبت کیُتھ اوس یِمن دۄن بٲژن۔ یِم چھِ اتھ پیالس أنٛدۍ أنٛدۍ وٕچھان۔ فرمونس، عائش، بہٕ چھُس یتھ پیالس منٛز سُہ جاے ژھانڈان، یپٲرۍ تۄہہِ پنُن دہانہٕ لوگوُ۔ تِکیازِ ییٚمہِ پیالہٕ منٛز چھُ تپٲری وٮ۪ژھان ترٛیش چیوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہ محبت؟ یہِ چھُنہ دۄن بٲژن ہُنٛد محبت؟ ییٚتہِ ووٚنُکھ، ییٚتہِ اگر کانٛہہ خاندار وَنہِ، بہٕ کھٮ۪مہٕ ہا خاندارنہِ ہُنٛد ژھیوٚٹ، تٔمِس دوٚپُکھ، ہٮ۪س سُہ ہوش۔ اگرے کینٛہہ یاد تہِ چھُے، سُہ تہِ گژھی مٔشِتھ۔ ییٚتہِ ووٚنُکھ یی، خاندارنہِ ہُنٛد ژھیوٚٹ کھٮ۪نہٕ سۭتۍ چھُ مٔشتٕے گژھان۔ خاندارنہِ ہُنٛد ژھیوٚٹ کھٮ۪نہٕ سۭتۍ چھُنہٕ محبت بڑاوان، بلکہِ اَمہِ سۭتۍ چھُ رۄب سٕنٛز رضامندی تہِ حٲصِل گژھان۔ محمد عربی سٕنٛز فرما بردٲری چھِ گژھان علیہ الصلوۃ والتسلیم۔ یِمن دۄن بٲژن کوٗتاہ محبت چھِ کرُن۔ اگر یِمن دۄن بٲژن پانہٕ ؤنۍ پنٕنۍ ازدوٲجی زندگی چھِ کامیاب بناوٕنۍ، بہٕ کرٕ یِمن دۄنوٕنی بٲژن گُزٲرِش۔ مےٚ چھِ یہِ ہمشیر، أمِس ہمشیرس تہِ کرٕ بہٕ گُزٲرِش، نکاحس متعلق پٔرۍزیو اکھ اکھ کِتاب۔ یہِ چھُنہٕ مولوی صٲب پرِ خطبہ نکاح کۭتِس کالس، کۭتیاہ حقوٗق ونہِ مولوی صٲب، کۭتیاہ مسٲیل گٔنٛزرایہِ مولوی صٲب۔ یُس یُس محدث آو، یُس یُس محدث آو، ییٚمۍ ییٚمۍ حدیث چہِ کِتاب گنٛج، پرٛٮ۪تھ کُنہِ کِتابہِ منٛز گوٚنڈُن کِتاب النکاح الگ۔ وۄنۍ کتہِ کرِ مولوی صٲب یہِ 2 گھنٹس تہٕ 1 گھنٹس منٛز بیان؟ کم سے کم پٔرۍزیو نکاحس متعلق اکھ اکھ کِتاب۔ اسلٲمی نکاح چہِ کِتاب اکھ، سُہ چھُ بازرٕ میلان، سُہ ہیٚزیو مٔلۍ۔ تۄہہِ ترِ فِکرِ ہش تہٕ ہیٚہر باب کیٛاہ گوٚو، تۄہہِ ترِ فِکرِ گرٕ واجِنۍ کیٛاہ گٔے۔ یُس یہِ سٲنۍ ہمشیر چھُ، أمِس ترِ فِکرِ میون خاندار کیٛاہ گوٚو، میون ہش تہٕ ہیٚہر باب کیٛاہ گوٚو۔ نتہٕ اگر تۄہہِ یی تھوٚوُ یہِ مولوی صٲب ونہِ یُتُے چھُ دیٖن، تیٚلہِ چھِ یہِ غلط فہمی۔ اللہ تعالیٰ کٔرِنۍ یِمن دۄنوٕنی بٲژن کامیاب، تۄہہِ تہِ دِیِن عزت رۄبِ کائنات۔ رشتہٕ کرنہٕ سۭتۍ چھُ اللہ تعالیٰ، صحیح بخاریس اندر چھُ حدیث مبارک کتاب النکاح، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرماوان نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمو، یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ ییٚمِس تۄہہِ منٛز طاقت چھُ نکاح کرنُک، سُہ کٔرِن نکاح۔ فإنه أغض للبصر وأحصن للفرج۔ نکاح کرنہٕ سۭتۍ چھِ چشمن رٲچھ، نکاح کرنہٕ سۭتۍ چھِ عزتس تہِ رٲچھ۔ گویا نکاحس منٛز چھُ اَسہِ فٲیدٕ میلان، سانہِ چشمہٕ چھِ بچان غلطہٕ نِش، سون عزت تہِ چھُ روزان محفوظ۔ نکاح کرنہٕ سۭتۍ چھُ رۄب سٕنٛز فرما بردٲری، نکاح کرنہٕ سۭتۍ چھُ فرما بردٲری گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن یِمن یِم انعام عطا، رۄب کٔرِن یِمن کامیاب و کامران۔ وۄنۍ چھُ اہم تریٖن مسلہٕ یتھ نکاحس منٛز، سُہ چھُ مہر۔ یتھ جایہِ کوٚر یِمو مہر وٕنکیٚنس، یُس زن سون عزیز چھُ محترم اشفاق صٲب، أمۍ کوٚر یتھ جایہِ وٕنکیٚنس مہر ادا۔ یہِ چھُ بصورت زیورات، پوٚنٛڈ چہِ شکلہِ منٛز کوٚر یِمو یہِ مہر مقرر۔ یِمو یوٗتاہ مہر کوٚر مقرر، تہِ کوٚرُکھ سورُے ادا، الحمدللہ۔ أمۍ ووٚن نہٕ، نہ حظ، مےٚ حظ چھِ أڑہن ترٛٲومٕژ تہٕ أڑہن چھِ بقایا اَتھ۔ ییٚلہِ أسۍ مہرُک معاملہٕ وٕچھو، رۄب چھُ فرماوان، "وآتوا النساء صدقاتهن نحلة"۔ ییٚلہِ تہِ تُہۍ کورٮ۪ن سۭتۍ نکاح کٔرِو، تِمن ٲسۍزیو تُہۍ مہر پِلناوان۔ ہاں، ٹھیٖک چھُ، جٲیِز چھُ۔ اگر لڑکہٕ امہِ ساتہٕ دپہِ، "نہ حظ، مےٚ نہ حظ چھُ یہِ وٕنکیٚنس یوٗتاہ، بہٕ حظ ترٛاوٕ یہِ کینٛہہ وقت گٔژھِتھ"، ٹھیٖک چھُ، شریعت چھُ جواز دِوان۔ دپوس، پرواے چھُنہٕ کینٛہہ۔ مولوی صٲب یُس آسہِ، سُہ تھایہِ اتھ پٮ۪ٹھ لیکھِتھ کہِ نہ حظ، أمۍ ووٚن بہٕ ترٛاوٕ رٮ۪تھ گٔژھِتھ باقٕے۔ مگر المیہ چھُ یہِ، گرِ چھُ زوٗل کرن وٲلِس آسان گۄڈے ایڈوانس۔ أمۍ چھِ دۄہ آسان گٔنڈمٕتۍ گٮ۪وَن وٲلِس پرٛژھِتھ، تِمن تہِ ایڈوانس۔ یتھ أمِس دیُن اوس، تتھ چھُ تھاوان بقایا۔ اتُتھ چھُس بہٕ أمِس کران اعتراض، اتُتھ کرٕ بہٕ أمِس اعتراض۔ شخصن تھٲے 20 لچھ رۄپیہِ مہر۔ کوٗت حظ؟ 20 لچھ رۄپیہِ۔ ییٚلہِ مےٚ أمِس ووٚن، مسجد منٛز چھُ نکاح، لڑکہٕ تہِ چھُ موجوٗد، مےٚ ووٚنُس، "آ، وصوٗل کوٗت حظ؟" دوٚپُن، "وصوٗل حظ چھُ نٮ۪صفے نٮ۪صفہٕ تھاوو بقایا اتھٕے، تِکیازِ بہٕ ترٛاوٕ نٮ۪صفہٕ 20 دۄہ گٔژھِتھ۔" مےٚ ووٚنُس، "چلو، کوئی بات نہیں۔" 20 لچھن ہُنٛد نٮ۪صفہٕ کوٗتاہ گوٚو؟ 10 لچھ۔ مےٚ چھُ اکھ تھوٚومُت لیکھِتھ۔ مےٚ دوٚپ، بہٕ وٕچھٕ اَمہِ پَتہٕ کۭتیاہ زیٖرو چھِ مےٚ لیکھٕنۍ۔ مےٚ ووٚنُس، "اَہن حظ، کوٗتاہ چھُ وصوٗل؟" دوٚپُن، "مولوی صٲب، ترٛاو حظ 50,000 وصوٗل۔ بقایات کوٗتاہ؟ بقایات کوٗتاہ؟ 19.5 لچھ۔" مےٚ دوٚپُس، "ہے، ژٕ چھُکھا سودا کران کِنہٕ ژٕ چھُکھ رِشتہٕ کران؟" دوٚپُن، "نہ حظ، مےٚ حظ چھُ یِمن ہاوُن کہِ مےٚ تھٲے 20 لچھ رۄپیہِ مہر۔" یہِ چھُ المیہ۔ مےٚ دوٚپمَس، "تالوَس تام مہر تھاونہٕ ورٲے، بہٕ چھُسے ژےٚ گُزٲرِش کران، أمِس کورِ مٲلۍ سٕنٛدِ طرفہٕ، ژٕ ترٛاو یِمے 50,000، 19.5 لچھ گٔے، 19.5 لچھ گٔے ژےٚ۔ کھۄر وہراو تِتی، یوٗتاہ کیٛاہ آسی، یوٗتاہ وَرُن آسہِ۔" سُہ کُس مہر گوٚو کہِ مہر تھاوُکھ ژٕ 20 لچھ رۄپیہِ، قرض دار ٲسی نکاح کٔرِتھ آنٛگنَس منٛز؟ یہِ کُس مہر گوٚو؟ یہِ کُس مہر چھُ؟ ییٚمِس یوٗتاہ مہرَس منٛز طاقت آسہِ، سُہ تھاوِ تیوٗتاہ مہر۔ ییٚتہِ چھُ میانیو عزیٖزو مہر تھوٚومُت واریاہ، الحمدللہ، مگر طاقت اوس تِمن، تِمو کوٚر مہر ادا، تِمو کوٚر مہر ادا۔ مگر ییٚتہِ چھُ المیہ، أڑۍ چھِ تھاوُن یوتن، تِم چھِنہٕ دِوان تہِ کِہیٖنۍ۔ الحمدللہ، دۄہ کھۄتہٕ دۄہ چھُ دیٖنُک بہار ہاوان رۄبِ کائنات۔ یتھ اسلام آبادس چھُنہٕ گۄڈَے ہومُت دیٖنُک بہار، مزید تہِ کرٮ۪کھ رٕژر عطا انشاءاللہ۔ کینٛہہ علاقہٕ چھِ وُنہِ تہِ، یوٗتاہ کال ووت اَسہِ دیٖن بوزان، کینٛہہ علاقہٕ چھِ وُنہِ تہِ، وُنہِ تہِ چھِنہٕ اَسہِ مہرس متعلق علمیت کینٛہہ، مہرس متعلق چھُنہٕ علمیت کینٛہہ۔ یُس گوٚبرٕ مول تۄہہِ یہِ وَنِوٕ کہِ ژٕ تھاو گفٹ، یُس گوٚبرٕ مول یہِ وَنہِ کہِ گفٹ لیکھ، ٹھیٖک چھُ، گفٹ دیُن چھُ قابلِ تحسین عمل، سنن ابی داؤد، کتاب الادب، گفٹ ٲسۍزیو دِوان، یہِ چھُ قابلِ تحسین عمل۔ مگر اگر اختلاف گوٚو، گفٹ چھا واپس منٛگُن؟ نبی رحمتو فرمو صلی اللہ علیہ وسلم، یُس گفٹ واپس منٛگہِ، زن چھِ ترٛٲومٕژ درٛۄکھ، سۄ ٲسٕس بران واپس۔ یُتھُے اختلاف چھُنہ گژھان، اختلاف گژھنہٕ وِزٮ۪ن چھِ مہر پتہٕ گۄڈٕ کیٛاہ منٛگان واپس؟ یہِ دَپان، مٲلِس چھُمے قمیٖض یَزار اوٚنمُت، تٔمۍ بِچارَن آسان سوٗمُت تہِ تہٕ لوگمُت تہِ، دَپان، سُہ تہِ اَن واپس۔ یہِ چھُ المیہ۔ اور ییٚتہِ وٕچھِو تُہۍ، دۄن بَچَن چھُ نِکاح، دۄن بَچَن چھُ نِکاح، دۄن بَچَن چھُ نِکاح۔ ییٚلہِ مےٚ أکِس بَچَس ووٚن، مےٚ ووٚنُس، مہر کوٗتاہ؟ دوٚپُن، یوٗتاہ مےٚ أمِس بٔچی اوٚنمُت چھُ، سُہ حظ چھُ سورُے مہر۔ وۄنۍ چھُ بیٛاکھ بَچہٕ۔ بیٚکِس بَچہٕ سُنٛد مول آو وکالت کرنہِ کوٗنہٕ پٮ۪ٹھ۔ دوٚپُن، نہ حظ مولوی صٲب، مےٚ چھِ 30,000 رۄپیہِ مہر۔ کوٗتاہ؟ 30,000۔ مےٚ ووٚنُس، باقٕے کیٛاہ چھُ؟ باقٕے چھُنہ۔ دوٚپُن، نہ حظ، باقٕے لیکھِو تُہۍ گفٹ۔ مےٚ ووٚنُس، بہٕ چھُسے سُہ مولوی صٲب یُس نہٕ گفٹ چھُ لیکھان کینٛہہ۔ بہٕ چھُسے سُہ مولوی صٲب یُس نہٕ گفٹ چھُ لیکھان کینٛہہ۔ مےٚ ووٚنُس، گفٹ کٔمِس؟ دوٚپُن، گفٹ حظ چھُ أمۍ سٕے یہِ بٔچی۔ مےٚ ووٚنُس، تیٚلہِ کُس چیٖز چھُ ژےٚ رُکاوان؟ ییٚلہِ مہر تہِ گوٚو أمۍ سٕے، گفٹ تہِ گوٚو أمۍ سٕے، یہِ کرو سورُے جمع کتھ منٛز؟ مہرس منٛز۔ فٲیدٕ چھُے ژےٚ تہِ، لڑکس تہِ فٲیدٕ تہٕ کورِ تہِ فٲیدٕ۔ ییٚلہِ مےٚ أمِس ووٚن کہِ بہٕ لیکھے نہٕ گفٹ، تیٚلہِ چھِ لیکھٕنۍ 30,000۔ قریباً قریباً چھُ مےٚ بٕتھِ کنہِ وقفہٕ نِوان، یہِ چھُ سٹیچو چھُ یہِ گژھان 30 سیکنڈن کِنہٕ 1 منٹس، یہِ چھُ سونٛچان بہٕ کیٛاہ کرٕ۔ أمِس آیہِ بوکھلاہٹ، أمِس بدلے نیتٕے۔ دوٚپُن، نہ حض مولوی صٲب، یہِ کتہِ چھُ مےٚ سورُے أمِس بچی گفٹ؟ یہِ چھِ مےٚ أڑہن پننِس بچس تہٕ أڑہن چھِ کورِ۔ مےٚ دوٚپمَس، اگر ژےٚ أڑہن پننِس بچس چھےٚ یہِ گفٹ، یور کیازِ اوٚنُتھ؟ ژٕ دیٖزِ أمِس کتہِ؟ اگر ژےٚ پننِس بچس گفٹ اوسُے دیُن، گرِ دیٖزِ۔ یور کیازِ؟ یُس گوٚبرٕ مول کورِ مٲلِس دپہِ گفٹ تھاو لیکھِتھ، تٔمۍ سٕنٛدِس دِلس منٛز چھُ تضاد۔ تِکیازِ یِہوے گفٹ چھُ پگاہ بنان طلاقُک وجہ۔ تِکیازِ أسۍ چھِنہٕ تِم مسلمان کینٛہہ یِم یہِ سمجھان گفٹ گوٚو تہٕ گوٚو۔ نتہٕ چھُ گفٹ دیُن قابلِ تحسین عمل، گفٹ دیُن چھُ نتہٕ واریاہ اصل عمل۔ اور اکھ علاقہ چھُ سُہ، تِم چھِ دپان، مولوی صٲب، أسۍ چھِ مہرٕ تھاوان، مگر دِوان چھِنہٕ کینٛہہ۔ المیہ چھُ یہِ، واللہ العظیم، یوٗتاہ کال گوٚو، یوٗتاہ کال گوٚو دیٖن بوزان۔ ییٚلہِ مےٚ ووٚن، مےٚ دوٚپمَس، مہرٕ کوٗتاہ؟ دوٚپُن، 6 مرلہٕ زٔمیٖن۔ کوٗت؟ مےٚ دوٚپمَس، کاکَس کر کورِ مٲلِس حوالہٕ۔ دوٚپُن حض، مولوی صٲب، کٕم کاکَس؟ مےٚ دوٚپمَس، یہِ ژٕ مہرٕ کورِ چھُکھ تھاوان، یِم کاکَس دِکھ أمِس کورِ مٲلِس اَتھِ۔ دوٚپُن، نہیں مولوی صاحب، ہم یہاں پہ مہر رکھتے ہیں، دیتے نہیں ہیں۔ مےٚ دوٚپمَس، تیٚلہِ تھوٚوُتھ کَمٕے، کٔشیٖرٕے لیکھنٲوزِ ہا، ژےٚ اوسُے نہٕ دیُنُے۔ یہِ چھُ المیہ، واللہ العظیم۔ دیوت أمۍ کوٚر چیلنج، مسجد چھِ سٲرٕے بٔرِتھ۔ دوٚپُن، مولوی صٲب، ییٚتہِ کۭتیاہ چھِ مسجدِ منٛز؟ اکھ نفر کرُن کھڑا، ییٚمۍ پننہِ خاندانہِ مہرٕ دیُتمُت آسہِ۔ کوئی کھڑا نہیں ہوا، کوئی کھڑا نہیں ہوا۔ نومبر 2018 پٮ۪ٹھ چھِ تٔمۍ علاقہٕ لوگمُت مہرٕ دیُن، نومبر 2018 پٮ۪ٹھ۔ أسۍ کتہِ چھِ؟ أسۍ چھِ باسان کہِ أسۍ چھِ دیٖنٕچ خدمت کران تہٕ دیٖن گوٚو شاید تٔرِتھ، اپور گوٚو دیٖن تٔرِتھ۔ اَسہِ چھِ وُنہِ تہِ محنتٕچ ضروٗرت، تۄہہِ چھِ محنت کرنٕچ ضروٗرت۔ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ کامیاب، اَسہِ تہِ کَرِ کامیاب ربِ کائنات۔ مختصر کرو، یِمن دۄنوٕنی فریقن کرٕ بہٕ گُزٲرِش، ترٛےٚ اصوٗل چھِ، یِمن ترٛٮ۪ن اصوٗلن پٮ۪ٹھ تۄہہِ رِشتہٕ کَرِوٕ کامیاب رب۔ اکھ اصوٗل چھُ تَتھ منٛز، ییٚتہِ تُہۍ وٕنکیٚنَس وعدٕ کٔرِو، وعدٕ کٔرۍزیو مُکمل، کٔرِوا انشاءاللہ؟ وعدٕ گژھِ آسُن، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ سیوٚد تہٕ صاف ؤنۍزِ۔ بہٕ کرٕ اشفاق صٲبس گُزٲرِش، سیوٚد تہٕ صاف ؤنۍزیو تُہۍ، مےٚ حض چھِ یہِ بٔچی پسنٛد، بہٕ چھُسن یہِ پننہِ دِلہٕ سان پننہِ زوجیتس اندر اقرار کران۔ ژٕ گژھکھ نہٕ دۄیہِ رٮ۪تۍ بعد ونُن، نہ حض، مےٚ اوس نہٕ اتہِ رِشتہٕ کرُن کینٛہہ۔ بیٚنہِ سۭتۍ کٔرۍزِ نہٕ کھِلواڑ میانہِ کینٛہہ۔ اور ییٚمِس چھُس بہٕ گُزٲرِش کران پننِس والد صٲبس، تُہۍ تہِ ؤنۍزیو قولوا قولا سدیدا، اَسہِ چھُ یہِ بچہٕ پسنٛد۔ تُہۍ تہِ ؤنۍزیو نہٕ دۄیہِ رٮ۪تۍ بعد کینٛہہ، نہ حض مولوی صٲب، تقدیٖرن لٲگۍ۔ أسۍ چھِ پتہٕ یی ونان، سورُے چھِ أسۍ غلطی کھالان پتہٕ کتھ؟ دپان، مولوی صٲب، اَسہِ نہ حض اوس کرنُے، مگر تقدیٖرن لٲگۍ۔ یہِ چھُ گۄڈٕ وٕچھ، گۄڈٕ کر تحقیٖق، لڑکہٕ کیُتھ، عیال کیُتھ، خاندان کیُتھ، مول موج کیُتھ، یِہُنٛد وۄتھُن بِہُن کیُتھ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، تنکح المرأة لأربع۔ ژور چیٖز وٕچھِتھ اوس یِوان نکاح کرنہٕ کورٮ۪ن سۭتۍ، لمالها ولحسبها ولجمالها ولدينها۔ فاظفر بذات الدين۔ کامیٲبی چھِ کتھ منٛز؟ کامیٲبی چھِ دیٖنس منٛز۔ لڑکن ووٚنُکھ، کورٮ۪ن ووٚنُکھ، اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔ اگر تُہۍ کٲنٛسہِ لڑکس منٛز دیٖن تہٕ اخلاق وٕچھِو، تِمن سۭتۍ ٲسۍزیو تُہۍ نکاح کران۔ اگر تُہۍ کٲنٛسہِ لڑکس منٛز دیٖن تہٕ اخلاق وٕچھِو، تِمن سۭتۍ ٲسۍزیو نکاح کران۔ نکاحس منٛز ٲسۍزیو زٕ چیٖز وٕچھان، اکھ دیٖن تہٕ بیٚیہِ اخلاق۔ أمِس بچس منٛز وٕچھزیو دیٖن تہٕ بیٚیہِ اخلاق۔ بہٕ تھاوٕ اشفاق صٲبس نِش اُمید، انشاءاللہ یِم آسن دیٖندار۔ مےٚ چھُنہٕ یِمن سۭتۍ تعارُف وُنہِ کینٛہہ، وۄنۍ گژھِ تعارُف انشاءاللہ۔ یِم آسن دیٖندار، مگر مزید چھِ دیٖنس منٛز بڑاو انُن، مزید چھِ دیٖندار بننٕچ کوٗشش کرُن۔ مکمل چھُ تۄہہِ داخل اسلام گژھُن، مکمل چھُ تۄہہِ یتھ دٲیرس منٛز دٲخل گژھُن، یتھ ربن فرمو، یا ایھا الذین آمنوا۔ اللہ تعالیٰ دیٖوٕ تۄہہِ کامیٲبی انشاءاللہ۔ نمبر 2، کہِ تُہۍ کٔرِو سانہِ ہمشیرس سۭتۍ یوٗت تہٕ تیوٗت محبت، تیُتھُے محبت، یُتھ محبت رسول رحمت صلی اللہ علیہ وسلم اوس پننہِ گرٕ واجنہِ سۭتۍ کران۔ ییٚتہِ اوس تِمن گۄڈٕنِچ گرٕ واجنہِ، ناو کیٛاہ اوسُکھ؟ گۄڈٕنِچ گرٕ واجہِ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ ییٚتہِ اگر ونہِ نا کانٛہہ، مےٚ چھُ دوٚیِم نکاح کرُن، ییٚتہِ اگر کانٛہہ ساے ونہِ، مےٚ چھُ دوٚیِم نکاح کرُن، دوٚیِم نکاح کرن وٲلِس چھُ ییٚتہِ یِوان اچھوٗت نظرِ وٕچھنہٕ، أمۍ کوٚر شاید غلط، أمۍ کوٚر اتُر۔ شریعت چھُ اجازت دِوان، فانکحوا ما طاب لکم من النساء مثنی وثلاث ورباع۔ دۄن، ترٛٮ۪ن، ژورن، فإن خفتم ألا تعدلوا فواحدة۔ اگر خوف چھُ أسۍ ہٮ۪کو نہٕ عدل کٔرِتھ کِہیٖنۍ، تیٚلہِ گٔے اکھ۔ ژورن نکاحن تام چھُ اجازت۔ ییٚتہِ چھُ المیہ یہِ، گۄڈٕنِچ گرٕ واجِنۍ ٲس محمد رسول اللہ صلی اللہ علیہ وسلم حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ مگر یُس یہِ، اتھ چھِ أسۍ ونان سوتن، دۄن خاندارٮ۪ن چھُنہٕ پانہٕ ؤنۍ آپس میں تال میل آسان کینٛہہ، سُہ چھُ بس مملکاسٕے منٛز یوت۔ تتہِ ییٚمہِ ساتن خاندار چھُنہ شاپنگ کرنہِ نیران، سُہ چھُ ژۄنوٕنی خاندارٮ۪ن سۭتۍ تُلان۔ أکسٕے گاڑِ منٛز چھِ ژور گرٕ واجنہِ پکان۔ تِمن خاندارٮ۪ن چھُ تال میل، تِمن گرٕ واجنٮ۪ن چھُ تال میل۔ ییٚتہِ اگر کٲنٛسہِ زٕ خاندارنہِ آسن، ییٚتہِ اگر کٲنٛسہِ زٕ خاندارنہِ آسن، دپان کٔمۍ تام حکیٖمن کٔر وصیت، اگر کٲنٛسہِ دوٚیِم نکاح کرُن آسہِ، سُہ گژھِ بناوُن ترٛےٚ کمرٕ۔ کٔژ؟ کٔژ کمرٕ؟ ترٛےٚ کمرٕ۔ اکھ کمرٕ گوٚو أکِس گرٕ واجنہِ ہُنٛد، دوٚیِم کمرٕ گوٚو دوٚیمہِ گرٕ واجنہِ ہُنٛد۔ ییٚلہِ أمِس ووٚنُکھ ترٛیٚیِم کمرٕ کتھ کیُتھ، دوٚپُن ترٛیٚیِم کمرٕ گوٚو ودنہٕ خٲطرٕ۔ کمہِ خٲطرٕ؟ ودنہٕ خٲطرٕ۔ المیہ چھُ یہِ کہِ مُسلمانس ییٚمہِ ساتہٕ نکاح کرُن چھُ، أمِس چھُ شریعت دِوان اجازت، اتھ چھُنہٕ کانٛہہ حرجہِ، اتھ چھُنہٕ کانٛہہ پرواے۔ مگر پیغمبر رحمت علیہ الصلوۃ والسلام اوس حضرت خدیجہ سٕنٛدِ انتقالہٕ پتہٕ تہِ تٔمۍ سُنٛد تذکرٕ کران۔ توے کیازِ آو غٲرت حضرت عائشہ رضی اللہ عنہا؟ دوٚپُن، نا یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو بار بار کران خدیجہ، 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 کأنہ لم یکن فی الدنیا الا خدیجہ۔ زن نہٕ خدیجہ سٕنٛدِ ورٲے دُنیاہس منٛز کٕہٕنۍ چھُ۔ مگر محبت اوس حضرت خدیجہ سۭتۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دۄن بٲژن تہِ کٔرتن تیُتھُے محبت عطا رب کائنات۔ ترٛیٚیِم، کُنہِ ساتہٕ چھِ زندگی یوٗ ٹٔرٕن نِوان خطرناک۔ یوٗ ٹٔرٕن چھِ نِوان تِتھ پٲٹھۍ، کالہٕ چھُ آسان شاہ، پگاہ چھُ گداگر آسان۔ کالہٕ آسان بٲگراوان، پگاہ چھُ یہِ رٹن وول بنان۔ بہٕ کرٕ یِمن گُزٲرِش، یۄس سٲنۍ ہمشیر آسہِ، اگر تۄہہِ کُنہِ ساتہٕ کانٛہہ مُشکِلات تہٕ مُصیٖبت ووت، کانٛہہ ییی نہٕ بکار، نہٕ مول، نہٕ موج، نہٕ بیٚنہِ تہٕ نہٕ بوے۔ اگر کانٛہہ ژےٚ تَمہِ ساتہٕ درکار یی، سُہ یی ژےٚ پنٕنۍ گرٕ واجِنۍ، سُہ یی پنٕنۍ گرٕ واجِنۍ۔ صحیح بخاری، کتاب بدء الوحی، اتھ منٛز چھُ حدیث، ییٚلہِ گۄڈٕنِچ وحی نٲزِل گٔے نا، اقرأ باسم ربک الذی خلق، تَمہِ ساتہٕ چھُ دِلاسہٕ دیُتمُت محمد عربی علیہ الصلوۃ والسلامن حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ یِمن دۄن بٲژن کٔرِن کامیاب رب ذوالجلال، تۄہہِ تہِ کٔرِن کامیاب، اسہِ تہِ کٔرِن کامیاب رب کائنات۔ بہٕ کرٕ گُزٲرِش محترم غلام قٲدر صٲبس، یۄس یہِ تُہنٛز بچی چھِ، سٲنۍ ہمشیر، أمِس چھِ کینٛہہ حق پننِس بٲژ سٕنٛدۍ۔ مےٚ چھِ اُمید انشاءاللہ تُہنٛدِس خاندانس منٛز روزِ تۄہہِ سانہِ ہمشیرس واریاہ بہتریٖن تربیت۔ تٔمِس آسہِ پانہٕ تہِ پَے، تٔمۍ چھُ غالباً عمرہ تہِ کوٚرمُت یہِ حظ، الحمدللہ، یہِ چھُ رۄب سُنٛد فضل۔ تٔمۍ چھُ عمرہ تہِ کوٚرمُت اللہ تعالیٰ سٕنٛدِ اِذنہٕ تہٕ فضلہٕ سۭتۍ۔ اور تٔمِس چھُ پَے گرٕ بٲژ کیٛاہ گوٚو، گرٕ بٲژ سٕنٛدۍ حقوٗق کیٛاہ چھُ۔ أمِس کورِ سانہِ منٛز، أمِس سانہِ ہمشیرس منٛز گژھن آسٕنۍ ژور کالٹی۔ یِم ژۄنوَے کالٹی کٔرتن تمام ہمشیرن تہٕ تمام ماجن منٛز عطا رب کائنات۔ ژور کالٹی۔ گۄڈٕنیُک فرمووُکھ، اذا صلت خمسها۔ یہِ سٲنۍ کوٗر، یہِ سٲنۍ ہمشیر، یہِ سٲنۍ موج گژھِ آسٕنۍ نٮ۪مازِ پانٛژھ وقت پرن واجِنۍ۔ توفیق دِیِنکھ رب کائنات۔ دوٚیِم، یہِ گژھِ آسٕنۍ رمضان چہِ روزٕ تھاون واجِنۍ۔ ترٛیٚیِم، یہِ گژھِ آسٕنۍ پننِس عزتس رٲچھ کرن واجِنۍ۔ ژوٗرِم، یہِ گژھِ آسٕنۍ پننِس خاندارس فرمانبردٲری کرن واجِنۍ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، ییٚمہِ دروازٕ کِنۍ خۄش گژھِ جنتس منٛز اژُن، تپٲرۍ دِیَس اجازت رب کائنات۔ تپٲرۍ دِیَس اجازت رب ذوالجلال۔ ییٚتہِ وٕچھِو تُہۍ، امام شافعی چھُ بیان کران رحمت اللہ علیہ، دپان، نکاح اگر کرُن گژھِ، سُہ گژھِ کرُن مصرس منٛز۔ کتہِ؟ ایجپٹس منٛز۔ وۄنۍ ما ونہٕ بہٕ اسلام آباد کٮ۪ن کہِ تُہۍ گٔژھِو مصر نکاح کرنہِ؟ ییٚتہِ تہِ چھُ الحمدللہ دیندار کورِ موجود، ییٚتہِ تہِ چھِ دیندار کورِ موجود۔ امام شافعی صٲبس ووٚنُکھ، کیازِ؟ دوٚپُکھ، تِکیازِ مصرٕ چٮ۪ن خواتیٖنن چھُ وُنہِ تہِ، دپان، صحبتُک چھُ اثر آسان، علاقٲیی تاثیر چھُ آسان۔ تتہِ چھُ ایجپٹس منٛز وُنہِ تہِ یہِ اثر موجود۔ تتہِ چہِ خاندارنہِ چھِ پننٮ۪ن خاندارن انتہٲیی زیادٕ فرمانبردٲری کران۔ تتہِ ییٚمہِ ساتہٕ صُبحٲے خاندار چھُنہ ڈیوٹی نیران، دُکانس نیران، مٔزوٗرۍ نیران، تٔمِس چھِ گرٕ واجِنۍ نیران سۭتۍ۔ کوٚت تام؟ گیٹس تام۔ اتہٕ چھُس رۄخصت کران، گژھ فی امان اللہ، اللہ تعالیٰ چھُکھ حوالہٕ۔ ییٚتہِ چھُ کُنہِ ساتہٕ خاندار ونان گرٕ واجنہِ، ادٕ حظ بہٕ حظ درٛاوسَے۔ خاندارنہِ چھِ جواب دِوان، ژٕ چھُکھا وُنہِ ییٚتی؟ وُنہِ درٛاوُکھ نہ حظ؟ انا للہ و انا الیہ راجعون۔ ییٚتہِ چھِ المیہ۔ وۄنۍ اگر کُنہِ ساتہٕ سٲنۍ موج رۄخصت دی، اگر سٲنۍ ہمشیر کُنہِ ساتہٕ رۄخصت دی، سٲنۍ گرٕ واجِنۍ کُنہِ ساتہٕ رۄخصت دی، تِمن چھُنہٕ رۄخصت تہِ تگان دیُنُے۔ رۄخصت اوس دیُن فی امان اللہ، گژھ رۄبس چھُکھ حوالہٕ۔ ییٚتہِ چھُ دپان، گژھ خۄدایس تہٕ رسوٗلس حوالہٕ، علیہ الصلوۃ والسلام۔ صُبحٲے چھُو تُہۍ دعایہِ صبح اکثر بوزان، حسبنا اللہ و نعم الوکیل۔ سانہِ خٲطرٕ چھُ اللہ تعالیٰ کٲفی۔ ییٚلہِ حوالہٕ گژھِ کرُن، سُہ گژھِ کرُن رۄبس حوالہٕ۔ وۄنۍ ییٚمہِ ساتہٕ مصرس منٛز 4 بجہِ چھِ ڈیوٹی مۄکلان، خاندار چھُ یِوان واپس، أمۍ سُنٛد پلو پۄشاک چھُ آسان تیار، أمۍ سُنٛد کھیوٚن چیوٚن چھُ آسان تیار، مٔزوٗر یِوان مٔزوٗر مۄکلٲیِتھ واپس، أمِس چھُ سورُے آسان تیار، دُکان یِوان دُکان بنٛد کٔرِتھ واپس، یہِ چھُ أمۍ سُنٛد سورُے آسان تیار۔ مےٚ ؤنۍتو، یہِ خاندار وَنیٛا بہٕ روزٕ 4 بجہِ پتہٕ گرِ کِنہٕ بہٕ نیرٕ گراوُنٛڈس منٛز؟ یہِ کیٛاہ دَپہِ؟ بہٕ روزٕ گرِ، مےٚ چھُ سکوٗن پننہِ گرِ۔ مگر ییٚتہِ چھُ المیہ یہِ، ییٚتہِ چھِ 15 دۄہ گژھان خاندرس، 15 دۄہ۔ 15 دۄہ خاندر کٔرِتھ چھُ یہِ لٔڑکہٕ آسان گراوُنٛڈس منٛز الگ بِہِتھ۔ ییٚلہِ أمِس دَپان، "ہے، ژےٚ اوترَے نِکاح کوٚرُتھ، ژےٚ سکوٗن گرِ، ژٕ کیٛاہ کران گراوُنٛڈس منٛز؟" دَپان، "نہ حظ مولوی صٲب، بہٕ حظ ژایاوُس گرٕ، مگر کِچنس منٛز وُچھ مےٚ شور، اَتہِ وُچھ مےٚ میٛٲنۍ خاندارنۍ تہٕ میٛٲنۍ موج پانہٕ ؤنۍ ژُوان۔ مےٚ دوٚپ، تان چھُ خۄفتن تان بہتر پان بچاوُن گراوُنٛڈٕ کِنی۔ بہٕ حظ ژاوُس پٔتمہِ دروازٕ، پٔتمے دروازٕ درٛاس۔" یہِ چھُ المیہ۔ تِکیٛازِ سانٮ۪ن گرٕ واجنٮ۪ن چھُنہٕ دیٖنی تربیت۔ سانٮ۪ن مستوٗراتن چھِنہٕ دیٖنی تربیت، یِمن چھِ تربیتٕچ ضروٗرت۔ اللہ تعالیٰ کرِ کامیاب و کامران انشاءاللہ۔ بہٕ کرٕ محترم اشفاق صٲبس گُزٲرِش، تۄہہِ تہِ چھِ پننہِ گرٕ واجنہِ ہٕنٛدۍ حق۔ گۄڈٕنیُک حق چھُ تۄہہِ کہِ تُہۍ کٔرِو مہر ادا، یُس تۄہہِ وٕنکیٚنس الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ ہمشیرس سۭتۍ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرُن۔ لڑٲے نہٕ، شرارت نہٕ، غضب نہٕ، معموٗلی کتھن پٮ۪ٹھ چھُنہٕ مُسلمانس لڑٲے ژٲوٕنۍ کینٛہہ۔ بالخصوٗص یہِ لفظ وننس واریاہ زیادٕ پرہیز کرُن۔ معموٗلی چھُ کُنہِ ساتن کہِ سِنِس گژھان نوٗن زیادٕ، وۄتھ سا لٹاو پننِس مٲلِس نِش، اَمہِ نِش گژھِ پرہیز کرُن۔ معموٗلی چھُ کُنہِ ساتن، لڑکی چھِ، یہِ چھِ عٲبہٕ واجِنۍ، أمِس منٛز ہٮ۪کن عٲب ٲسِتھ، یہِ چھِ لرکان تل پٲدٕ آمٕژ کرنہٕ۔ لرکن چھِ ۂج، اگر ژٕ یہِ سیوٚد یژھکھ کرٕنۍ، یہِ پھٕٹہِ۔ یِژھ یہِ بچی چھِ، یِژھ یہِ سٲنۍ ہمشیر چھِ، یہِ چھِ یِژھٕے۔ ہاں، أمِس چھِ تربیتٕچ ضروٗرت، أمِس کٔرۍزیو تُہۍ تربیت، تَتھ چھُنہٕ کانٛہہ تۄہہِ ممٲنیت کران۔ البتہ پنٕنۍ زندگی بنٲوزیو استوار، پنٕنۍ زندگی کٔرۍزیو رٕژن چیٖزن پٮ۪ٹھ قٲیِم و دٲیِم۔ اللہ تعالیٰ کٔرِو تُہۍ سارنٕے کامیاب۔ أسۍ منٛگو رۄبس، اللہ تعالیٰ کٔرِنۍ رشتہٕ کامیاب، تۄہہِ تہِ کٔرِنۍ کامیاب رۄبِ کاینات، یتھ پوٗرٕ مجمس دِیِن عزت رۄبِ ذوالجلال، یِمن دۄنوٕنی بٲژن کٔرِنۍ کامیاب۔ میٲنِس عزیٖزس، میٲنِس محترمس اشفاق صٲبس، اللہ تعالیٰ کٔرِنۍ أمِس تہِ رٕژر عطا، أمِس تہِ کٔرِنۍ دیٖنُک فہم عطا، قرآن و سُنتُک فہم کٔرِنکھ عطا، أمۍ سٕنٛدِس مٲلِس، أمۍ سٕنٛز ماجہِ، أمۍ سٕنٛدٮ۪ن بیٚنٮ۪ن باین، أمۍ سٕنٛدٮ۪ن یِمن باقٕے اقاربن تہٕ رشتہٕ دارن، یِمن تہِ کٔرِنۍ دیٖنی فہم عطا رۄبِ ذوالجلال۔ اللہ تعالیٰ کٔرِنۍ تُہۍ سارنٕے کامیاب و کامران۔ مُسلمانن کٔرِنۍ عزت عطا رۄبِ ذوالجلال، یتھ پوٗرٕ مجمس کٔرِنۍ عزت عطا۔ أسۍ کرو ایجاب و قبول، اور ایجاب و قبول کرنہٕ پتہٕ گژھِ مجلس اختتام انشاءاللہ۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين۔ آز چھُ 16 ذی الحجہ 1443 ہجری، 15 جُلے 2022۔ آز چھُ جمعہ، 8 بجے 15 پٮ۪ٹھ لٲج اَسہِ خطبہٕ نکاحٕچ کاروٲیی۔ أسۍ چھِ جامع اہل حدیث شیر باغ اسلام آبادس اندر وٕنکیٚنس موجود۔ نکاح چھُ اصالتن گژھان اور یتھ مجمس منٛز چھُ نکاح گژھان محترم اشفاق مجید منڈو صٲبُن، سانہِ ہمشیرس، ییٚمِس ناو چھُ اقرا قادر گنایی، ییٚمِس والد صٲبس چھُ ناو غلام قادر گنایی، یِم زن ڈونی پاوا اسلام آبادس اندر چھِ روزان۔ یۄس زن اقرا قادر چھِ میٲنۍ بیٚنہِ، أمِس چھُ ولی پنُن باب صٲب محترم غلام قادر گنایی صٲب۔ تۄہہِ چھِ پننہِ کورِ ہٕنٛدِ طرفہٕ زٕ گواہ چُنمٕتۍ، اکھ چھُ محترم رئیس احمد گنایی صٲب، بیٚیہِ چھُ ڈاکٹر ریاض احمد وانی صٲب المدنی حفظہ اللہ، یِم تہِ چھِ یتھ جایہِ موجود۔ بہٕ پرٛژھٕ گۄڈٕ تۄہی، اَمہِ پتہٕ پرٛژھٕ بہٕ محترم اشفاق صٲبس۔ بہٕ پرٛژھٕ تۄہہِ محترم غلام قادر گنایی صٲب، تُہنٛزِ کورِ ہُنٛد نکاح چھُ گژھان سٲنِس عزیٖزس سۭتۍ، ییٚمِس ناو چھُ اشفاق مجید منڈو ولد عبدالمجید منڈو، یِم زن بٹینگو کھنبلس اندر چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ چھِوا پننہِ بچی ہُنٛد نفس محترم اشفاق مجید منڈو صٲبس بخشان بعوض مہر؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم غلام قادر گنایی صٲب، تُہۍ چھِو أمِس والد صٲب، تُہۍ چھِو أمِس سرپرست۔ کیٛاہ تُہۍ چھِوا دِلہٕ سان یہِ پنٕنۍ بچی محترم اشفاق مجید صٲبس دِوان؟ دِلہٕ سان چھِو دِوان تُہۍ؟ دِوان چھِو؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم اشفاق مجید منڈو صٲبس، أمِس چھِنہٕ کٲنٛسہِ وکیٖل سٕنٛز ضروٗرت کینٛہہ، البتہ أمِس چھِ زٕ گواہ یتھ جایہِ، اکھ چھُ أمِس والد صٲب محترم عبدالمجید منڈو صٲب، بیٚیہِ چھُ أمِس بیٛاکھ گواہ محترم محمد شفیع گنایی صٲب۔ کم چھِ؟ محمد شفیع گنایی صٲب۔ محترم اشفاق مجید صٲب، چون نکاح چھُ گژھان میانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ اقرا قادر گنایی، ییٚمِس والد صٲب چھُ ناو غلام قادر گنایی، یِم زن ڈونی پاوا اسلام آبادس اندر چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ ہمشیر سُنٛد نفس پننِس زوجیتس اندر اقرار کران بعوض مہر؟ تُہۍ چھِو اقرار کران؟ تُہۍ چھِو اقرار کران؟ تُہۍ چھِو اقرار کران؟ الحمد لله رب العالمين وبه نستعين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين۔ ربس کرو دعا، پروردگارا، یِمن دۄنوٕنی بٲژن کر برکت۔ ربا، یِم دۄنوَے بٲژ کرو خٲرس پٮ۪ٹھ جمع، اسہِ تہٕ تۄہہِ تہِ کرو خٲرس پٮ۪ٹھ جمع۔ یہِ سورُے مجمع کر خٲرس پٮ۪ٹھ جمع۔ ربا، بیمار چھِ واریاہ، شفا کرُکھ عطا۔ گرن منٛز بیمار تِمن شفا، مستوراتن منٛز بیمار تِمن شفا۔ تۄہہِ سارنٕے چھِ خبر، مےٚ چھُ وٕنکیٚنس بوے اکھ، محترم رئیس احمد گنایی صٲبُن بوے محترم داؤد صٲب، أمِس چھِ بچی وٕنکیٚنس ہسپتال ایڈمٹ۔ ربس منٛگو پروردگارا تٔمۍ سٕنٛز بچی کر مکمل شفا، شفاء کامل کرُس عطا۔ سُہ چھُ مےٚ وٕنکیٚنس انتہٲیی پریشان، پریشٲنی ہٕنٛدِس عالمس منٛز۔ ربا، صحیح سلامت أنۍ زِ گرٕ واپس۔ ربا، تٔمِس لۄکچہِ بچی بخش شفا، تمام بیمارن بخش شفا۔ ربا، یِم تہِ یتھ مجمس منٛز بیمار تِمن شفا، یِم علاقٕکۍ بیمار تِمن شفا۔ ربا، یِم ییٚمہِ دُنیا چھِ درٛامٕتۍ تِمن سارنٕے کر مغفرت، کُلٮ۪ن تانۍ محمدس کر مغفرت، مےٚ تہٕ حاضرن ارواحن کر مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن، رشتہٕ دار اکرم سان کر مغفرت۔ پروردگارا، یُس یتھ جماعتس منٛز چھِ مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت، مسلمانن کر عزت عطا، مسلمانن کر کامیٲبی تہٕ کامرٲنی عطا۔ ربا، تمام مسلمانن کر عزت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔